آز چھِ دلیل واتان، امہِ پتہٕ چھُ یہِ صحیح سمجھان تہِ یہِ دلیل کیٛاہ چھُ۔ تمہِ پتہٕ چھُ یہِ دپان، مگر مےٚ ہسا چھُ پٹہٕ گوٚمُت نٲلۍ کُنہِ خاص مذہبُک، بہٕ ہٮ۪کہٕ نہٕ یہِ حدیث ایٚکسیپٹ کٔرِتھ۔ بہرحال، سُہ کرو أسۍ اینڈس پٮ۪ٹھ ڈسکس۔ اور یُس زن یہِ حدیث، یُس زن یہِ گۄڈٕنیُک سبب کیٛاہ توٚر اَسہِ فکرِ؟ دلیل نہ واتٕنۍ، یہِ چھُ سبب گوٚمُت اختلاف۔ بس ییٚمہِ ساتہٕ اَسہِ دلیل واتہِ، أسۍ وٕچھو نہٕ پٔتۍ کِنۍ کیٛاہ چھُ تہٕ کیٛاہ نہٕ۔ أسۍ وٕچھو ییٚلہِ حدیث مبارک صحیح چھُ، پیغمبر صٲبَس نِش ثٲبت چھُ، بس أسۍ کرو اَمی ساتہٕ اَتھ پٮ۪ٹھ عمل۔ سمجھ آوا؟ گوٚو گۄڈٕنیُک سبب توٚر اَسہِ فکرِ، تیٚلہِ وٕچھو أسۍ اَمہِ پتہٕ دوٚیِم سبب۔ دوٚیِم سبب کیٛاہ چھُ؟ دلیل وٲژ امامس نِش یا دلیل وٲژ کٲنٛسہِ عالمس نِش، مگر أمۍ عالمن سمجھ نہٕ اَمہِ منٛز صحیح معنی۔ کیٛاہ یہِ ہیٚکیٛاہ گٔژھِتھ؟ یہِ ہیٚکہِ گٔژھِتھ۔ کیٛاہ یہِ ہیٚکہِ؟ صحابہن منٛز تہِ گوٚو یہِ۔ تۄہہِ آسِوٕ سُہ مشہوٗر حدیث مبارک بوٗزمُت، پیغمبر صٲبو کوٚر بیان، تۄہہِ منٛز نہ سا پرِ کٕہٕنۍ تہِ نٮ۪ماز توٚتام، یوٚتام نہٕ سُہ بنو قریظہس منٛز واتہِ۔ کٕہٕنۍ پٔرۍزیو نہٕ نٮ۪ماز، یوٚتام نہٕ سُہ کوٚت واتہِ؟ بنو۔ اَڑیو صحابہو دوٚپ، یُتھُے عصر نٮ۪ماز تِمن وٲژ یعنی وَتہِ، تِمو دوٚپ، ہے، اَسہِ چھَنہٕ وَتہِ نٮ۪ماز پَرٕنۍ، اَسہِ چھِ پَرٕنۍ کَتہِ نٮ۪ماز؟ کیٛازِ؟ حدیثُک معنی کیٛاہ چھُ؟ معنی کیٛاہ چھُ بظٲہِر؟ چھُنہ یی؟ بعضو دوٚپُکھ، ہے، نہ، نہ، اَمیُک معنی اوس جلدی کٔرۍزیو، جلدی دِیو بنو قریظہس منٛز تُہۍ نٮ۪ماز۔ اَمیُک معنی ہسا اوس جلدی، یعنی تُہۍ کٔرۍزیو سفرس منٛز جلدی۔ ہُمو دوٚپ، نہ، أسۍ کرو ظٲہرس پٮ۪ٹھٕے عمل۔ گوٚو اختلاف، اتھ منٛز چھُ اختلاف۔ ییٚتہِ وٕچھِو نا تُہۍ أزیُک عام وٕچھِو تُہۍ، اکھ اہل حدیث چھُ رکوع پٮ۪ٹھٕ، سُہ چھُ نٮ۪رِ گنٛڈان، بیٛاکھ چھُ ژھٕنان یَلہٕ۔ ہے، یِمن چھِ ییٖتیٛاہ مجتہد، ییٖتیٛاہ فتوا، ییٖتیٛاہ مجتہد۔ اچھا، مانو 2 منٹ کٔرِتھ، ییٖتیٛاہ مجتہد، ییٖتیٛاہ فتوا۔ تُہۍ مقلد ٲسِو، تُہۍ کیٛازِ نہٕ اِکوَٹَے سارنٕے کُنُے فتوا؟ یُس حظ سونٛچ، وٕچھ حظ، اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد پَٹہٕ ترٛوومُت۔ اَسہِ ہیٚکہِ أکۍ سُنٛد فتوا بیٚیِس اختلاف گٔژھِتھ۔ تُہۍ کیٛاہ دٔلیٖل؟ تُہۍ چھُو پَٹہٕ ترٛوومُت نٲلۍ۔ اَکھ وَنان شوال چہِ 6 روزٕ چھَنہٕ ثٲبِتٕے۔ یہِ ہسا چھُ متاخرین فتوا دِوان۔ حقیٖقتاً چھَنہٕ ثٲبِت، بیٛاکھ دَپان ثٲبِت چھُ۔ یہِ کیٛاہ؟ تۄہہِ چھُ سمجھ یِوان؟ اَتھ چھِ واریاہ زیٖٹھۍ، انشاءاللہ، یعنی، کیٛاہ حظ، یِم زَن مثالہٕ چھِ، انشاءاللہ الرحمن کُنہِ ساتہٕ کَرو تِم بیان۔ گوٚو، کُنہِ ساتہٕ ہیٚکہِ یہِ گٔژھِتھ، گوٚو، گۄڈٕنیُک سبب کیٛاہ چھُ؟ دلیل نہ واتٕنۍ۔ دوٚیِم کیٛاہ چھُ؟ دلیل وٲژ، مگر اَتھ منٛز ٲسۍ اَکہِ کھۄتہٕ زیادٕ معنی نیرنٕکۍ گُنجٲیِش۔ اَتہِ ہیٚکہِ گٔژھِتھ۔ یِتھ پٲٹھۍ مےٚ مثال دِژ، حدیثس منٛز آو، ییٚلہِ تۄہہِ منٛز کانٛہہ رکوع پٮ۪ٹھ تھوٚد وۄتھِ، پتہٕ گوٚژھ سُہ برابر تیٖتِس کالس روزُن، یوٚتام زن پرٛٮ۪تھ کانٛہہ أڑِج پننہِ جایہِ واتہِ۔ چھا؟ اچھا، یہِ أڑۍ دَپان کہِ رکوع برونٛٹھ کَتہِ تھَن اوس اَتھٕ گٔنٛڈِتھ؟ لہذا یہِ گوٚژھ برابر گژھُن أتنٕے۔ سمجھ آوا؟ بیٛاکھ دَپان، نہ، تَتہِ تھوٚمُت مفصل، یعنی یُس زَن چھُ نا یہِ جوڑ، ییٚمہِ ساتہٕ یہِ پننہِ جایہِ واتہِ اور ییٚمہِ جوڑٕچ اصل شیپ یی، ییٚمہِ ساتہٕ یہِ یَلہٕ آسہِ۔ گوٚو، مسلس چھِ کیٛاہ؟ اَکہِ کھۄتہٕ زیادٕ۔ احمد ابن حنبلس ییٚمہِ ساتہٕ پرٛژھُکھ کہِ، دوٚپُن، اَتھ منٛز چھُ انشاءاللہ توسیع، ییٚمِس انسانس یہِ رُت باسہِ، سُہ کٔرِو سا تَتھ پٮ۪ٹھ۔ گوٚو، بعض اوقاتن واتہِ کانٛہہ دلیل اَسہِ نِش یا علماہن نِش، تَتھ ہیٚکن اَکہِ کھۄتہٕ زیادٕ معنی ٲسِتھ۔ گوٚو، اَکہِ کھۄتہٕ زیادٕ معنی ییٚلہِ گژھِ، کانٛہہ دِ یَتھ معناہس ترجیح، کانٛہہ دِ یَتھ معناہس۔ ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللہ تعالیٰ سٕنٛدۍ چھِ بے شمار حمد و ثنا، حمد و تعریف، یُس اللہ تعالیٰ سون خالق، سون مالک، سون مشکل کشا، سون حاجت روا۔ بیٚیہِ ٲسِن درود و سلام محمد عربی صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ چونکہ تۄہہِ چھو پتہ ییٚمہِ مجلس ہُنٛد عنوان یُس زن چھُ، یُس متعین چھُ آمُت کرنہٕ، اسباب اختلاف العلماء یا اسباب اختلاف الفقہاء، یعنی علماہن درمیان، فقہاہن درمیان یُس عموماً أسۍ وٕچھان چھِ اختلاف، تمہِ اختلافٕکۍ اسباب کیٛاہ چھِ، یعنی وجوہات کیٛاہ چھِ۔ امہِ برونٛٹھ تہِ أسۍ کرو امی عنوانُک آغاز، تمہیدن چھُس بہٕ ییٚتھس بیان کران۔ ییٚلہِ تہِ کانٛہہ مبتدی طالب علم چھُ، یا وٕنکٮ۪ن چھِ عام پٲٹھۍ یہِ اکھ کتھ، یۄس زن تمام انسانن چھِ زبانہِ پٮ۪ٹھ، کہِ اتہِ ہسا چھُ واریاہ زیادٕ اختلاف علماہن پانہٕ ؤنۍ، ییٚلہِ کہِ زن اسہِ قبلہٕ تہِ چھُ کُنُے، قرآن تہِ چھُ کُنُے، نبی تہِ چھُ کُنُے، تیٚلہِ کیازِ یوٗتاہ یہِ اختلاف؟ ییٚلہِ اختلاف یوٗتاہ چھُ، لہذا یہِ چھَنہٕ سٲنۍ محل تیٚلہِ کینٛہہ یہِ دیٖنی اسلام ہیٚچھُن، اَمہِ پتہٕ یہِ یاد تھاوُن۔ یہِ ہسا چھِ یِمنٕے مولویَن ہٕنٛز کٲم، علماہن ہٕنٛز کٲم۔ اَسہِ نہ سا چھُ اَتھ منٛز پٮ۪نٕچ ضروٗرت۔ ییٚلہِ عام نفر کرے تہِ کیٛاہ کرِ؟ ییٚمۍ سُنٛد مانہِ، ییٚمۍ سُنٛد مانہِ۔ یعنی أسۍ چھِ وٕچھان اَتھ منٛز واریاہ زیادٕ اختلاف۔ عام نفرس نہ سا چھُنہٕ اَتھ منٛز کانٛہہ، یعنی ڈیسیجن نیُن آسان باسان۔ حالانکہ تُہۍ وٕچھِو، یہِ چھُ اکھ دھوکہٕ اکھ۔ ییٚلہِ أسۍ وٕچھان چھِ کہِ کیٛاہ یہِ اختلاف چھا أکِس عامیَس خٲلی علماہن نِش اَتھِ یِوان؟ تُہۍ چھِو الحمدللہ سارنٕے دۄن یہِ پتہ، اللہ تعالیٰ کٔرِن بٮ۪مارن شفا۔ ییٚلہِ کانٛہہ بٮ۪مار چھُ آسان یا تٔمِس کینٛہہ میڈیکل ٹریٹمنٹٕچ ضروٗرت چھِ آسان، اَمہِ پتہٕ چھِ أسۍ ڈاکٹر صٲبس نِش گژھان۔ سُہ ڈاکٹر صٲب چھُ پننہِ علمہِ اعتبار أمِس معاینہٕ کران اور اَمہِ پتہٕ چھُ دپان، مےٚ چھُ باسان أمۍ سٕنٛدِ خٲطرٕ چھُ بہتر أمِس ہسا کرو أسۍ آپریشن۔ کیازِ أمِس گژھِ اَمہِ سۭتۍ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھُ سُہ پنٕنۍ تجاویٖز دِوان۔ مگر کیٛاہ انسان چھا، عامی انسان یُس زن چھُ، یا أسۍ یِم زن باضٲبطہٕ طور، یعنی چاہے 12th پاس چھا، کانٛہہ گریجویٹ چھا، کانٛہہ MSc چھا، اگر أسۍ تہِ اتھٮ۪ن بیٚہمو، یہِ چھُ سانہِ فیلڈُک نٮ۪بر۔ اگرچہِ زن أسۍ پوٚرمُت چھُ دُنیٲوی اعتبار، مگر تمہِ پتہٕ تہِ یہِ اکھ ڈیسیجن چھُ سانہِ علمہٕ نٮ۪بر آسان۔ ییٚمہِ ساتہٕ یہِ بیٚیِس ڈاکٹر صٲبَس نِش گژھان، یہِ چھُ دَپان، "نہ، نہ، ہے، کٔمۍ دوٚپُے ژےٚ یہِ؟ اَتھ چھُنہٕ آپریشن ضروٗرت، اَتھ ہسا دِمو دوا، اَتھ ہسا گژھِ یِتھ پٲٹھۍ، اَتھ ہسا گژھِ یِتھ پٲٹھۍ۔" ترٛیٚیِم چھُس دَپان، یہِ چھُ دِوان بیٚیہِ کانٛہہ بدل کانٛہہ آپشن۔ کیٛاہ یہِ چھا گژھان؟ اور الحمدللہ، یہِ چھُ، مطلب، اَتھ چھُ پرٛٮ۪تھ کانٛہہ شٲہِد، یہِ چھُ گژھان۔ أمِس عامیَس کَتہِ تَران پَتہٕ فِکرِ، میٛانہِ خٲطرٕ کیٛاہ چھُ خٲر، اَمہِ پَتہٕ چھُ یہِ پانَس خٲطرٕ ڈیسیجن نِوان۔ أمِس پَزِ نا اَتھٮ۪ن تہِ وَنُن، "ہے، یہِ چھُ تُہُنٛد ڈاکٹر سٕنٛز کٲم، میون پیشنٹ چھُ ییٚکیٛاہ، نیٖرِو یہِ کٔرِو سُہ تہٕ پانہٕ وَتھِ ژَلہِ، کیٛازِ نہ، یہِ ما چھُ یہِ میون علم، بہٕ کیٛاہ نِمہٕ ڈیسیجن؟" مگر اَتھٮ۪ن چھُ یہِ سونٛچان، ییٚمۍ ڈاکٹر صٲبَن مےٚ یہِ اکھ تجویٖز دِژ، اَتھ منٛز چھُ یِتھ پٲٹھۍ سونٛچان سَمجھان، بالآخر چھُ یہِ اَتھ اطباہن ہٕنٛدِس اختلاف گژھنہٕ باوجوٗد تہِ، یہِ چھُ تھوڑا بہت فہمس پننِس کٲم ہٮ۪وان اور یہِ چھُ لاسٹس کُنہِ حقس تام واتان۔ ییٚلہِ یہِ اتنس عامی انسان یہِ پنُن دٮ۪ماغ چلاوان چھُ، امہِ پتہٕ چھُ یہِ حقس تام واتنٕچ کوٗشش کران۔ یہِ کیازِ تیٚلہِ یہِ اسلامس منٛز دیٖن ہیٚچھنہٕ خٲطرٕ اکھ، یعنی سُہ بہانہٕ بناوان کہِ یہِ ہسا چھُ علماہن اکھ اختلاف، اتہِ نہ سا چھُ میانہِ پٮ۪نٕچ ضروٗرت۔ حالانکہ تُہۍ وٕچھِو، یِم زن دیٖنی اسلامٕکۍ یِم زن بُنیادات چھِ، مثال نماز، روزٕ، زکوٰۃ، حج، امیُک واجب آسُن، امہِ کٮ۪ن بیشتر مسائلن پٮ۪ٹھ اُمتس چھا اختلاف کِنہٕ اتفاق؟ اتفاق۔ چلو ہیٚچھ تی ہا، قرآن مجید چھُ اللہ تعالیٰ سُنٛد کلام۔ امہِ کِس أکِس حرفس پرنس چھُ اللہ تعالیٰ 10 نیکی دِوان۔ اتھ پٮ۪ٹھ چھا اختلاف؟ اتفاق۔ ژٕ کر تہٕ یِہوے علم حٲصِل۔ یعنی ہُہ چھُ اسہِ بنوومُت اکھ، یعنی بہانہٕ اکھ، امہِ دیٖنی اسلام نِش پنُن پان آوُٹ تھاونس، تاکہِ مےٚ میلہِ سوسایٹی منٛز کتھ کرنُک موقعہٕ۔ ہے، اتے چھُ اختلاف، لہذا میانہِ خٲطرٕ چھُنہٕ ضروٗرت۔ اور یہِ اختلاف چھِ أسۍ وٕچھان پرٛٮ۪تھ کُنہِ فیلڈس منٛز چھُ گژھان۔ اور عامی نفر کیٛاہ، اگر سُہ، مطلب، بالکل ان پڑھ سے ان پڑھ آسہِ، امہِ پتہٕ تہِ تحقیق، باقٕے چیٖز پننِس فہمس، یعنی سپورٹ نِنہٕ بعد، یہِ چھُ أکِس ڈیسیجنس تام واتان اور یہِ چھُ اتھٮ۪ن فٲصلہٕ۔ بس یِتھے پٲٹھۍ چھُ دیٖنی اسلامس منٛز، ییٚلہِ تۄہہِ باسِوٕ کہِ دۄن علماہن درمیان چھُ اختلاف گژھان کُنہِ مسلس پٮ۪ٹھ، امہِ ساتہٕ چھُ عامی انسانس پننِس، یعنی فہمس کٲم ہیٚنۍ، أمِس چھُ، یعنی معلوم کرُن کتاب و سنت مطابق کُس عٲلم چھُ جواب دِوان، أمِس کیٛاہ عقیدٕ چھُ درست، یُس میٲنِس عقیٖدس تہِ کتاب و سنتس پٮ۪ٹھ انہِ، اور أمِس متعلق چھُ یِہوٚے معروف کہِ یہِ ہسا چھُ قرآن و سنت، یہِ چھُ قولِ رسولس پرٛٮ۪تھ کُنہِ ساتہٕ مقدم تھاوان۔ امہِ پتہٕ أمِس یہِ اختلاف باسہِ، یہِ ہیٚکہِ انشاءاللہ اتھٮ۪ن تہِ کُنہِ نتہٕ کُنہِ نتیٖجس پٮ۪ٹھ وٲتِتھ۔ گوٚو، یہِ چھُنہٕ بناوُن کانٛہہ ہتھیار پنُن پان دینِ اسلام کہِ تعلیٖمہِ نِش پتھ رٹُن۔ اللہ تعالیٰ کٔرِن اَسہِ کتاب و سنتُک صحیح فہم عطا۔ امہِ پتہٕ یہِ کہِ ییٚلہِ أسۍ وٕچھان چھِ اختلاف علماہن درمیان، چونکہ یہِ اختلاف چھُ طبعی، یعنی چھُ نیچرل، اختلاف گژھِ۔ تُہۍ وٕچھِو، گرس اندر چھِ أسۍ بعض اوقات أکسٕے مٲلِس چھِ آسان زٕ ژور اولاد، امہِ پتہٕ یُتھُے یِم کانٛہہ ڈیسیجن نِوان، کیٛاہ تُہۍ چھِو باسان اتھ منٛز چھُنہٕ بعض اوقات اختلاف گژھان؟ گژھان چھُ۔ گوٚو اختلاف چھُ نیچرل، اختلاف ہیٚکہِ گٔژھِتھ۔ اللہ تعالیٰ ہن چھِنہٕ، یعنی اختلاف کرنس، یعنی اگر مثال کے طور پر کُنہِ مسلس منٛز اختلاف چھُ گژھان، اختلاف گژھنہٕ باوجود تہِ أسۍ چھِ پننِس معترضس، پننِس مخالفس، أمِس چھِ أسۍ عزت کران، أمۍ سُنٛد چھِ بوزان، أمۍ یُس زن یہِ أمِس، یعنی مےٚ نِش اکھ اجتہٲدی راے الگ چھِ، یعنی بہٕ وَنہٕ میٲنۍ اجتہٲدی راے، وَننُک مُراد چھُ علماہن اجتہٲدی راے۔ اجتہٲدی راے الگ چھِ، اَمہِ باوجوٗد تہِ میانٮ۪ن نظرن تل کیٛاہ چھُ یہِ؟ قابلِ احترام۔ آ، اگر زن بہٕ یہِ اختلاف بناون پتہٕ فرقُک بٲعث، اتھ چھِ أسۍ ونان تمہِ ساتہٕ کیٛاہ؟ افتراق۔ ییٚمیُک زن منع کوٚر قرآن مجیدن، منع کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، اللہ تعالیٰ چھُ قرآن مجیدس اندر بیان کران، "ولا تكونوا من المشركين"، مشرکینن منٛز ٲسۍزیو، یعنی مشرکین میں سے مت ہو جانا، یعنی ییٚلہِ تُہۍ مشرکینن منٛز ٲسِو، اچھا، تِمو کیٛاہ کوٚر؟ "من الذين فرقوا دينهم"، تِم یِمو زن پننِس دیٖنس منٛز تفرق کوٚر، افتراق کوٚر۔ "وكانوا شيعا"، اور امہِ پتہٕ بنٲے تِمو جمٲژ در جمٲژ۔ یعنی کانٛہہ، اَسہِ مثال کے طور پر أکِس گرس منٛز یُتھُے کُنہِ رایہِ منٛز اختلاف گوٚو، مول چھُ دِوان اکھ راے اور اکھ بوے چھُ دِوان اکھ راے، بیٛاکھ بوے چھُ دِوان بیٛاکھ راے۔ کیٛاہ یہِ اختلاف اگر یِم پانہٕ ؤنۍ گژھنہٕ باوجوٗد تہِ ہدف کیٛاہ چھُ یِوان آسان؟ مقصد کیٛاہ چھُ آسان؟ مثال کے طور پر تُہۍ سارنٕے چھِ أسۍ مشورٕ کران، ہے، ییٚتھٮ۪ن ہسا کرو أسۍ ون ڈے کانفرنس۔ امہِ پتہٕ چھِ دپان، ہے، ؤنِو سا، امہِ خٲطرٕ کیٛاہ کیٛاہ پزِ اَسہِ کرُن؟ اکھ نفر دپان، ہتہٕ حظ، اَسہِ پزِ یِتھ پٲٹھۍ کرُن، یہِ کانفرنس کرو نہٕ أسۍ مسجد منٛز کینٛہہ، یہِ ہسا کرو أسۍ نٮ۪برٕ مٲدانس منٛز۔ بیٛاکھ نفر دپہِ، نہ حظ، أسۍ حظ تھاوو امہِ خٲطرٕ رجسٹریشن، أسۍ حظ تھاوو 200 نفر، یہِ ہسا یہِ، اتھ منٛز پرمِشن دِمو تِمنٕے، تاکہِ اَسہِ گژھِ نہٕ پتہٕ، یہِ گژھِ نہٕ سانہِ لوڈٕ ایکسٹرا، یوٗتاہ اَسہِ طاقت چھُ تِتی زانہو۔ بیٛاکھ دَپہِ، نہ حظ، کیٛازِ 200؟ تھٲیِو حظ 500، أسۍ حظ کَرو یِتھ پٲٹھۍ تِتھ پٲٹھۍ۔ یِمَن سارنٕے ہُنٛد ہدف چھا اَکوے کِنہٕ الگ الگ؟ ہدف یعنی مقصد کیٛاہ چھُ یِمَن؟ سُہ کیٛاہ چھُ؟ کانفرنس گژھا گژھٕنۍ کِنہٕ نہٕ؟ یہِ گژھِ گژھٕنۍ۔ مگر اَتھ رایہِ منٛز کیٛاہ چھُ یِمَن پانہٕ ؤنۍ؟ یہِ چھُ، اَتھ چھِ وَنان، یہِ گوٚو اختلاف۔ مگر یہِ بنایہِ نہٕ یِمن اتھ چیٖزس پٮ۪ٹھ، اُبارِ نہٕ، ہے نہ، بہٕ دِمہٕ نہٕ کانفرنس کرنہٕ، یہِ ہسا گژھِ یِتھ پٲٹھۍ، نہ نہ، اکھ دپہِ نہ نہ، ٹھیٖک چھُ، کٔرِو تُہۍ مسجدِ منٛز، أسۍ کرو ہوٚتہِ۔ اگر یہِ گژھِ، اتھ چھُ وَنان، یہِ گوٚو افتراق۔ کیٛاہ گوٚو؟ مثال کے طور پر، اگر یِتھ پٲٹھۍ گژھِ، اکھ جماعت دپہِ نہ سا اجتماع چھُ کرُن، بیٛاکھ دپہِ نہ اجتماع چھُنہٕ کرنُے، اتھ کیٛاہ ونو؟ یہِ گوٚو افتراق۔ گوٚو تۄہہِ آوٕ سمجھ؟ گوٚو اختلافس منٛز چھُ آسان ہدف تہٕ مقصد کُنُے، مگر اتھ واتنس تام یہِ طریٖقہٕ یُس زن چھُ، اتھ منٛز چھُ اسہِ بعض اوقاتن اختلاف۔ مگر افتراقس منٛز کیٛاہ چھُ؟ اتھ منٛز چھُ ہدف تہِ الگ الگ آسان، اتھ منٛز چھِ جمٲژ در جمٲژ بنان۔ امہِ چیٖزٕ نِش کٔرِ منع قرآن مجیدن، امہِ چیٖزٕ نِش چھُ منع کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم۔ گوٚو، اَسہِ چھُ آز سمجھُن افتراق تہٕ اختلاف۔ اختلاف۔ گوٚو، اختلاف چھُ طبعی، یہِ گژھِ۔ مگر امہِ پتہٕ أسۍ وٕچھو کہِ یہِ اختلاف گوٚو یِمن علماہن درمیان یا آزے گژھان، اتھ کیٛاہ وجہ چھُ گژھان؟ یہِ کیٛازِ چھُ گژھان؟ اگرچہِ قرآن تہٕ احادیث چھِ أسۍ دپان، یِم ہسا چھِ سٲری ماخذ کیٛاہ؟ شریعتٕکۍ ماخذ کٔژ چھِ بُنیٲدی؟ زٕ۔ اکھ گوٚو قرآن، بیٚیہِ چھُ حدیث۔ ماخذ چھِ زٕے۔ امہِ پتہٕ چھِ أسۍ ترٛیٚیِم ماخذ یِم زن کتاب و سنت کہِ سۭتۍ چھِ ثٲبت، سُہ چھُ اجماع و اجتہاد۔ اگر یِم کُنی چھِ، اختلاف کیٛازِ چھُ امہِ پتہٕ تہِ گژھان؟ اتھ اختلاف گژھنس چھِ کینٛہہ، یعنی اسباب۔ یِم اسباب انشاء اللہ الرحمن أسۍ ییٚتھس پرو، یِم سمجھو، بیٚیہِ اسہِ ترِ فکرِ کہِ اختلاف کیٛازِ چھُ گژھان، اور تاکہ یہِ بنہِ نہٕ اسہِ دینِ اسلامٕچ تعلیٖم حٲصِل کرنہٕ خٲطرٕ رُکاوٹ۔ مثال کے طور پر اگر اسبابن منٛز کُن أسۍ نظر تراوو کہ تِم کٕم اسباب چھِ یِمن اسبابن پٮ۪ٹھ علماہن چھُ پانہٕ ؤنۍ اختلاف گوٚمُت۔ یِم چھِ واریاہ اسباب۔ اتھ منٛز یُس زن بُنیٲدی تہٕ گۄڈٕنیُک سبب أسۍ سمجھو، سُہ چھُ یہِ کہ عدم بلوغ دلیل، یعنی کٲنٛسہِ عٲلمس نِش وٲژ نہٕ کانٛہہ کتھ، ییٚلہِ نہٕ تٔمِس نِش سۄ کتھ وٲژٕے، ضروٗری کتھا، سُہ ہیٚکہِ تتھ مخالفتس منٛز کینٛہہ نتہٕ کینٛہہ فتوا دِتھ۔ یعنی کٲنٛسہِ عٲلمس نِش وٲژ نہٕ دلیٖل کینٛہہ، اور ییٚمہِ ساتہٕ تٔمِس دلیٖل تمِچ وٲژ کینٛہہ، اور تٔمۍ کوٚر تتھ سۭتۍ، تٔمۍ کوٚر تتھ منٛز اختلاف، اور تٔمۍ کوٚر سُہ قول بیان یُس نہٕ کتاب و سنت سۭتۍ ثٲبت اوس کِہیٖنۍ۔ اور ییٚمہِ ساتہٕ أسۍ آز ونان چھِ، اگر ہسا یہِ قول امام ابو حنیفہ رحمہ اللہ سُنٛد کتاب و سنتس مخالفتس منٛز چھُ، ممکن یِمو آسہِ نہٕ دلیل ہُنٛد صحیح دلیل ادراک کوٚرمُت۔ اگر یہِ قول امام شافعی یا امام مالک یا احمد بن حنبل رحمہم اللہ اجمعین، اگر یِمن کانٛہہ فتوا کتاب و سنتس مخالفتس منٛز چھُ، ممکن تِمن آسہِ یہِ دلیل، اکھ دلیل آسہِ تِمن وٲژمٕژ، دپان، ہے، یہِ ہسا چھِ گُستٲخی۔ تُہۍ کِتھ پٲٹھۍ چھِو امہِ چیٖزُک دعویٰ کران؟ تُہۍ وٕچھِو، أسۍ کرو گۄڈٕنیتھ یتھ چیٖزس پٮ۪ٹھ کتھ کہ صحابہ چھِ، یِم زن جلیل قدر صحابہ ٲسۍ، بعض اوقاتن چھنہٕ تِمن تہِ دینِ اسلامٕچ کانٛہہ کتھ وٲژمٕژ۔ ساروی کھۄتہٕ افضل صحابی کُس چھُ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اتھ پٮ۪ٹھ چھُ اہل سنت والجماعتُک اجماع کہ افضل البشر بعد الانبیاء، سُہ کُس چھُ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابو بکر صدیق چھُ یارِ غارو اندر، یعنی بالغو منٛز گۄڈٕنیُک سُہ مسلمان ییٚمۍ زن دینِ اسلام یعنی کلمہٕ پوٚرمُت چھُ۔ امہِ باوجود تہِ تۄہہِ آسِوٕ بوٗزمُت ییٚمہِ ساتہٕ سۄ مستورات اکھ آیہِ، یعنی سۄ ٲس، یعنی بٕڑٕ موج دادی، یعنی سۄ آیہِ، دوٚپُس، ہے، مےٚ وَن سا، مےٚ گُزریو نیٚچوِ سُنٛد نیٚچوٗ، تٔمسٕے آسہِ نا سۄ دادی، کیٛاہ مےٚ تریا وراثت منٛز حصہٕ کِنہٕ نہٕ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِم چھِ أمِس ونان، ما لک فی کتاب اللہ شیء، یعنی کتاب اللہن چھُنہٕ ژےٚ کِہیٖنۍ دیُتمُت۔ کتاب اللہ کیٛاہ چھُ مراد؟ قرآن۔ اور امہِ پتہٕ ووٚننس، مےٚ نہ سا چھَنہٕ سُنتہٕ منٛز تہِ کانٛہہ دلیٖل پتہ کہِ ژےٚ ہسا تری، ژٕ گژھ واپس، حتی اسأل الناس، ژٕ گژھ واپس یوٚتام زن بہٕ لُکن پرٛژھٕ۔ لُکھ کٕم ٲسۍ اَمہِ ساتہٕ؟ صحابہ۔ یعنی کتاب اللہ منٛز چھُنہٕ ژےٚ کٕہٕنۍ تہِ حصہٕ۔ یِتھے پٲٹھۍ احادیث یِم زن بہٕ زانہٕ، تِمن منٛز چھُنہٕ ژےٚ کٕہٕنۍ تہِ حصہٕ۔ مگر تمہِ پتہٕ تہِ کرٕ بہٕ رجوع کٕمن کُن؟ اصحاب رسول صلی اللہ علیہ وسلم۔ وٕچھِو، ییٚتھٮ۪ن چھُ بعض کینٛہہ منکرین حدیث، تِم چھِ دپان، ہے، کتاب اللہ معنی چھُ قرآن، سنت چھُنہٕ۔ کیازِ ابو بکر صدیق رضی اللہ عنہ کیٛاہ فرمو؟ ما لک فی کتاب اللہ من شیء، کتاب اللہ منٛز چھُنہٕ ژےٚ کِہیٖنۍ۔ اور یِتھے پٲٹھۍ سنتہٕ منٛز تہِ چھُنہٕ ژےٚ کِہیٖنۍ۔ گوٚو کتاب اللہ گوٚو الگ، سنت گوٚو الگ۔ اور پتہٕ چھِ تِم دپان، حسبنا کتاب اللہ، سانہِ خٲطرٕ چھُ کتاب اللہ کٲفی۔ گوٚو کتاب اللہ منٛز کیٛاہ چھِ یِم خٲلی مُراد دِوان؟ قرآن۔ کٲنٛسہِ چھا اَمیُک جواب پتہ؟ اَتھٕ یوت تُلتو۔ بہٕ بوزناوَس نہٕ کینٛہہ، پتہ چھا؟ چونکہ مےٚ چھُ موضوع الگ، بہٕ کرٕ ییٚمہِ چیٖزٕچ تھوڑا بہت وضاحت، تاکہ یہِ ژَلہِ سانیو، اَسہِ چھا آز الحمدللہ، آز چھُ 1 گھنٹہٕ تہٕ کوتاہ یِوان، کم سے کم یِن 10-15 منٹ انشاءاللہ۔ اور مےٚ چھُ یہِ عادت اکھ، ییٚمہِ ساتہٕ تہِ بہٕ کانٛہہ کتھ کرٕ، اگر امہِ منٛز دلیٖلہِ منٛز کانٛہہ غلط مفہوٗم، کانٛہہ اخذ آسہِ کران، اتھ گوٚژھ امی ساتہٕ اصلاح یُن کرنہٕ۔ اگر زن یہِ موضوعس منٛز آسہِ نہٕ، یہِ ما چھُ خطبہ جمعہ، روٗزتن انکمپلیٹ، بیٚیہِ ساتہٕ اگر یہِ موقعہٕ آو، بیٚیہِ ساتہٕ ہٮ۪کو کمپلیٹ کٔرِتھ۔ گوٚو أڑۍ چھِ منکرین حدیث دپان کہِ کتاب اللہ منٛز چھُ خٲلی مراد کیٛاہ؟ قرآن۔ حالانکہ اگر تُہۍ وٕچھِو، نہ چھُ قرآن مجیٖد اتھ سپورٹ کران، نہ چھُ احادیث رسول اتھ سپورٹ کران۔ قرآن مجیدس منٛز چھِ آیتِ کریمہ، ان عدة الشهور عند الله 12 شهرا، کہِ یہِ زن یہِ چھِ گِنتی رٮ۪تن ہٕنٛز، سۄ چھِ کٔژ؟ 12۔ کتھ منٛز چھےٚ یہِ؟ فی کتاب اللہ۔ یہِ گِنتی یِم زن چھِ کتاب اللہس منٛز، ان عدة الشهور عند الله 12 شهرا فی کتاب اللہ۔ گِنتی یۄس زن رٮ۪تن ہٕنٛز چھِ، سۄ ہسا چھِ 12۔ کتھ منٛز؟ کتاب اللہس منٛز۔ منها اربعة حرم، اور تِمو 12 منٛز چھِ ژور حرمت وٲلۍ۔ اگر کانٛہہ چھُ یہِ دعویٰ کران منکرین حدیثو اندر یا تِمو اندر یِمن زن امیُک رنگ چھُ کھوٚتمُت، ہے، احادیثن منٛز چھُ تھوڑا اختلاف، احادیثن منٛز چھُ صحیح تہٕ ضعیف، احادیثن منٛز ہسا یِم ہسا آمٕتۍ 2 ؤری، 200 ؤری، 300 ؤری بعد قلم بند کرنہٕ، ییٚمہِ کِنۍ زن سٲری بُنیادات یِم زن باطل یعنی دعویٰ چھِ۔ اور پتہٕ چھِ تِم اخذ کران، أسۍ ہسا مانو خٲلی کتاب اللہ، احادیثن چھنہٕ زیادٕ ضروٗرت۔ تِمن دپو أسۍ، ہے، ٹھیٖک چھُ، یِم تُہۍ ؤنِو حسبنا کتاب اللہ، اتھ منٛز تہِ چھُ مُراد کیٛاہ؟ کتاب و سنت۔ تِمن ونو أسۍ کہِ اللہ تعالیٰ ہن کوٚر دعویٰ قرآن مجید کہِ سورۃ التوبہ آیتِ کریمہ کہِ رٮ۪تن ہٕنٛز گِنتی چھِ 12، کتھ منٛز؟ کتاب اللہس منٛز۔ اور تِمو 12 منٛز چھِ ژور کیٛاہ؟ حرمت وٲلۍ۔ تَتھ سا 12 گِنتین ہٕنٛز، 12 رٮ۪تن ہٕنٛز گِنتی کٔرِو تُہۍ امہِ کتاب اللہ منٛز، نیرِ نا؟ چلو، شوال چھُ آمُت، ذوالقعدہ تہِ چھُ آمُت۔ کیٛاہ تِمن 12وٕنی رٮ۪تن ہٕنٛز چھا گِنتی؟ کِہیٖنۍ نہٕ۔ کیٛاہ تُہۍ ہیٚکوا ؤنِتھ منہا اربعۃ حرم؟ اگر تُہۍ دٔپِو کتاب اللہ چھُ سورۃ الفاتحہ پٮ۪ٹھ سورۃ الناسس تام، دِیِو سا کتاب اللہ منٛز تُہۍ کٔرِتھ ژور حرمت وٲلۍ رٮ۪تھ کٕم چھِ؟ کیٛاہ چھُ؟ اگر کینٛہہ اشکال چھُ، ژٕ وَن مےٚ۔ سایڈ ٹاکنگ مہٕ کٔرِو تُہۍ، یہِ چھُ مجلس آداب وَنان کہِ ژور کیٛاہ ووٚن اللہ تعالیٰ ہن مےٚ، ژور کیٛاہ ہیٚکہِ یِمو منٛز؟ کیٛاہ چھِ؟ حرمت وٲلۍ۔ أسۍ کیٛاہ وَنو تِمن؟ ہاو سا حرمت وٲلۍ رٮ۪تھ، ژورن ہٕنٛز گِنتی کَتہِ چھِ؟ أتھی چھُ یہِ سورُے دعویٰ پھٕٹان۔ گوٚو ییٚلہِ کانٛہہ قرآن دَپہِ کتاب اللہ، معنی چھُ آسان کتاب تہِ تہٕ سُنت تہِ۔ یا اَمہِ ورٲے وٕچھتو تُہۍ بیٛاکھ حدیث واضح تہٕ صحیح۔ کیٛازِ قرآن مجید کَس گوٚو نٲزِل؟ رسول اکرم صلی اللہ علیہ وسلم۔ کیٛاہ فرموس؟ وَأَنزَلْنَا إِلَيْكَ الذِّكْرَ لِتُبَيِّنَ لِلنَّاسِ مَا نُزِّلَ إِلَيْهِمْ۔ یعنی قرآن مجید آو نٲزِل کرنہٕ پیغمبر صلی اللہ علیہ وسلمس کُن۔ پیغمبر صٲبٕے کٔرِو وضاحت تہٕ شرح، اللہ تعالیٰ ہن کیٛاہ کوٚر نٲزِل۔ وۄنۍ پرٛژھو پیغمبر صٲبٕے، کتاب اللہس منٛز چھا خٲلی مُراد کتاب، کِنہٕ کتاب اللہس منٛز چھِ کتاب تہِ مُراد تہٕ سُنت تہِ؟ تۄہہِ آسیو بوٗزمُت سُہ کتاب اختبار الاحاد، صحیح بخاریس اندر، ییٚمہِ سُہ شخصن پنُن بچہٕ ترٛوو أکِس یہوٗدی سٕنٛدِ گرس منٛز، شاید اوس سُہ یہوٗدی، ترٛووُن تتہِ کٲم کرنہٕ خٲطرٕ۔ سُہ اوس میرِڈ، یہِ اوس ان میرِڈ۔ امہِ پتہٕ یہِ گوٚو، یعنی شیطانن پھسلوو تہٕ أمۍ کٔر أمۍ سٕنٛز گرٕوالہِ سۭتۍ بدکٲری۔ امہِ پتہٕ نِپٹوو یِمو پنُن معاملہٕ، مطلب، اندر کُنُے، أمِس دِتِکھ تیوٗت تام ژھاوجہِ، باقٕے چیٖز ہے، پونٛسہٕ، اتھ ہسا کوٚر یِتھَے پٲٹھۍ مسلہٕ۔ مگر یُتھُے نٮ۪بر نٮ۪بر کتھ درٛاے، تِمو دوٚپُس، "أمِس چھُنہٕ اتھ حل، تُہۍ گٔژھِو رسول اکرم صلی اللہ علیہ وسلمس نِش۔" صحیح بخاریس منٛز چھُ۔ امہِ پتہٕ آے یِم، یِمو دوٚپ رسول اللہ صلی اللہ علیہ وسلمس گۄڈٕنیتھٕے، "اقضِ"، یعنی فٲصلہٕ کٔرِو حظ، "بیننا بکتاب اللہ"، اسہِ درمیان کٔرۍتو فٲصلہٕ کَمہِ سۭتۍ؟ کتاب اللہ سۭتۍ۔ کتاب اللہ منٛز کیٛاہ چھُ مُراد؟ خٲلی کتاب۔ سپوز کتاب اللہ منٛز کیٛاہ چھُ مُراد؟ پیغمبر صٲب چھُ ونان، "واللہ لأقضین بینکما بکتاب اللہ"، مےٚ چھِ قسم اللہ تعالیٰ سُنٛد، بہٕ کرٕ تۄہہِ درمیان فٲصلہٕ کتاب اللہ سۭتۍ۔ امہِ پتہٕ بوٗز پیغمبر صٲبو، یُتھُے ووٚنُس، "وَن سا کیٛاہ؟" دوٚپنَس، "یہِ حظ اوس ان میرِڈ، یِتھ پٲٹھۍ چھُ یہِ میرِڈ مُسترا، یِتھ پٲٹھۍ گوٚو یِمن پانہٕ ؤنۍ یہِ خطا، وۄنۍ ؤنۍتو اتھ کیٛاہ چھُ حل؟" پیغمبر صٲبو فرموو، یُس یہِ ان میرِڈ چھُ، أمِس چھِ کٔژ کورٕ والٕنۍ؟ 100 کورٕ۔ چلو، یہِ چھا کتاب اللہس منٛز؟ نہ، تُہۍ مہٕ کٔرِو سٲرسٕے اِنکار، یہِ چھُ کتاب اللہس منٛز۔ الزانیة والزانی فاجلدوا کل واحد منہما مئة جلدة۔ درٛاو، یہِ چھُ کتاب اللہس منٛز۔ بیٚیہِ کٔرِو سا یہِ، کیٛاہ کٔرِو؟ رجم کٔرِتھ، تیٚلہِ کیٛاہ فٲیدٕ کورٕ والٕنۍ؟ تیٚلہِ کَرہوس سیوٚدُے رجمٕے۔ بیٚیہِ چھُ یہِ کَرُن جلایہِ وطن۔ کیٛاہ چھُ کَرُن؟ کیٛاہ جلایہِ وطن کَرُن چھا یَتھ کتاب اللہس منٛز؟ کُنہِ جایہِ چھَنہٕ آیت جلایہِ وطن، ان میرِڈ جلایہِ وطن کَرُن۔ اور اَمہِ پتہٕ انیس رضی اللہ عنہ اوس کوٚرمُت بیان، "واغدوا یا انیس الی امرأة ھذا"، یۄس یہِ مستورات چھِ، أمِس سۭتۍ گژھکھ ژٕ صُبحٲے۔ "فإن اعترفت"، اگر تٔمۍ اعتراف کوٚر، "فارجمھا"، سۄ کٔرۍزٮ۪ن کیٛاہ؟ رجم۔ ؤنِو سا، رجمٕچ آیت چھا کتاب اللہس منٛز؟ اگر کانٛہہ دپہِ کتاب اللہ چھُ خٲلی مُراد قرآن، تٔمِس چھِ رجمٕچ آیت اور جلایہِ وطنٕچ یہِ احکام، یہِ آیت کرُن کمہِ منٛز؟ کتاب اللہ منٛز۔ گوٚو کتاب اللہ منٛز مُراد کیٛاہ چھُ؟ کتاب تہِ، کتاب اللہس منٛز چھُ مُراد سُنت تہِ۔ گوٚو ییٚتھٮ۪ن اگر کانٛہہ اشکال کرِ کھڑا، یہِ چھُنہٕ صحیح۔ الغرض وننُک مقصد کیٛاہ چھُ؟ ییٚلہِ مستورات آیہِ، أمۍ دوٚپ، "مےٚ چھا کینٛہہ وراثت؟" ابو بکر صدیق رضی اللہ عنہ کیٛاہ بیان کران؟ نہ چھُ کتاب اللہس منٛز تہِ کینٛہہ، نہ چھُے ژےٚ سُنتن منٛز۔ امہِ پتہٕ دوٚپنس، بہٕ پرٛژھٕ صحابہن۔ وٕچھِو ابو بکر صدیق رضی اللہ تعالیٰ عنہ، کانٛہہ مطلب مندش چھَنہٕ اَتھ مسلس منٛز کہِ بہٕ پرٛژھٕ کٲنٛسہِ۔ یعنی افضل اگرے مفضوٗلس پرٛژھِ، کانٛہہ مسلہٕ چھُنہٕ۔ مگر ییٚتہِ اگرے بعض اوقاتن کٲنٛسہِ کینٛہہ سوال پرٛژھان، مےٚ چھَنہٕ پتہ، أمِس چھُ مُشکل گژھان وَنُن کیٛاہ؟ ہے، مےٚ چھَنہٕ پتہ۔ ابو بکر صدیق رضی اللہ عنہ یہِ پرٛژھان چھُ صحابہ، اَتہِ چھُ مغیرہ بن شعبہ وۄتھان، محمد بن مسلمہ الانصاری، یعنی سُہ انصٲرۍ صحابی وۄتھان، دَپان چھُ، آ، یِتھ یہِ، یعنی دادی ہسا چھُ رسول اللہ صلی اللہ علیہ وسلمو ماجہِ ہٕنٛدِ غٲر موجوٗدگی منٛز کیٛاہ دیُتمُت؟ 1/6۔ ؤنِو، یہِ اَمہِ حدیثُک علم اوسا ابو بکر صدیق رضی اللہ عنہس؟ یہِ اوسا ووتمُت أمِس تام؟ گوٚو، ییٚلہِ أکِس پیغمبر، أکِس صحابیَس، جلیل القدر صحابیَس، یِم زَن دۄہ راتھ ٲسۍ رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ آسان، ییٚلہِ تِمن نِش کانٛہہ دلیل مخفی روزِ، تِمن تام واتہِ نہٕ، اَمہِ پتہٕ کٲنٛسہِ تابعیَس، تبع تابعیَس یا اتباع تبع تابعیَس، تٔمِس نِش نہ واتٕے، یہِ چھا کانٛہہ گُستٲخی؟ ہرگز نہٕ کینٛہہ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ترٛٲے دُنیا۔ اَمہِ پتہٕ وٕچھ تۄہہِ سیدنا عمر رضی اللہ تعالیٰ عنہ۔ اَکہِ ساتہٕ چھُ پننِس گرس اندر ابو موسیٰ اشعری رضی اللہ عنہ چھُ یِوان۔ اَمہِ پتہٕ چھُ یہِ دروازٕ کھٹکھٹاوان، ترٛیٚیہِ لٹہِ کٔرٕکھ سلام، اَتہِ آو نہٕ جواب، اَمہِ پتہٕ ؤتھۍ تہٕ درٛاے۔ سیدنا عمر اوس کتھ تام آوریرس سۭتۍ، یُتھُے تِم نٮ۪بر درٛاے، اَتی وٕچھُکھ کہِ یہِ کُس اوس، یعنی دستک دِوان، اَتہِ وٕچھ ابو موسیٰ اشعری بُلووُکھ۔ دوٚپُس، ہے، ژےٚ یِتھ پٲٹھۍ دستک دِتُتھ، پتہٕ کیٛاہ ژٕ آکھ نہٕ؟ یۄس رسول اللہ صلی اللہ علیہ وسلم چھُ بیان کوٚرمُت، اگر تُہۍ کُنہِ گرس منٛز دٲخل گٔژھِو، اَمہِ پتہٕ، یعنی گرس منٛز دٲخل گژھُن آسہِ، ترٛیٚیہِ لٹہِ اگر تُہۍ سلام کرنہٕ پتہٕ جواب میلیو نہٕ، پتہٕ ٲسۍزیو نہٕ تتھ منٛز، پتہٕ ٲسۍزیو واپس نیران۔ مُمکِن تِم آسن کُنہِ، مطلب، اتھ چھِ واریاہ وجوہات چھِ۔ یا تِم بعض اوقاتن چھِ گرس منٛز سۄ حالت آسان، تِم چھِ دپان کہِ وٕنکیٚن گوٚژھ نہٕ پوٚژھ اندر اژُن، واریاہ چیٖز چھِ آسان۔ اور یہِ پزِ أکِس انسانس، مطلب، اتھ منٛز غور و خوض کرُن۔ بعض اوقاتن چھِ اکھ انسان سُنٛد کٲنٛسہِ نِش گژھُن، یہِ چھُ أمِس واریاہ مُشکل تہِ بعض اوقاتن گژھان۔ کٲنٛسہِ چھُ سورۃ المجادلہ آسان پوٚرمُت تہِ۔ ییٚمہِ ساتہٕ تِمو شاید چھِ منافقیٖنو ییٚمہِ ساتہٕ تہِ بنوو نا پلان اکھ کہِ ہے، رسول اللہ صلی اللہ علیہ وسلمس کرو أسۍ اَکہِ قٕسمُک ٹایم کھٮ۪مہوس زیادٕ۔ یعنی تِم اگر أسۍ پننٮ۪ن پانس کُن الجھاوہون، یعنی فضوٗل مسٲیلن اندر، تِمن یی نہٕ موقعہٕ کٕمن نِش دعوت دِنہٕ۔ اور اَمہِ پتہٕ کوٚر اللہ تعالیٰ ہن قرآن مجیدٕچ آیت کریمہ نازل، سورۃ المجادلہ ہسا نا، یا ایھا الذین آمنوا اذا تناجیتم الرسول فقدموا بین یدی نجواکم صدقہ۔ ہے، اگر ہسا تُہۍ مشورٕ آسِوٕ کینٛہہ پرٛژھُن پیغمبر صٲبس، تُہۍ ٲسۍزیو اَمہِ برونٛٹھ کیٛاہ کران؟ ییٚلہِ یہِ آیت کریمہ نٲزِل گٔے، یِم زن ہنٛگہٕ تہٕ منٛگہٕ ٲسۍ ایٖمانٕچ دعویٰ کران، تِمن چھُنہ وۄنۍ مشورٕ، تِم روٗزۍ اَمہِ سۭتۍ پتھ۔ کیٛازِ؟ وقت یُس زن چھُ کٲنٛسہِ ہُنٛد بعض اوقاتن ہٮ۪کان چھُ سُہ مُنٲسِب ٲسِتھ، سُہ ہیٚکہِ کٲنٛسہِ اَمہِ چیٖزُک، یعنی مطلب مہمان نوٲزی یا بدل کینٛہہ کٔرِتھ، اَمہِ چیٖزُک پَزِ أکِس اِنسانَس خیال تھاوُن۔ اَمہِ پتہٕ وٕچھِو تُہۍ، یُتھُے ابو عمر رضی اللہ تعالیٰ عنہ چھُ نٮ۪بر نیران، یِم چھِنہٕ پرٛژھان، أمۍ یُتھُے اورٕ جواب دیُتُس، دوٚپُس، "ہے، ژٕ کیٛاہ وَنان؟ اَسہِ آسہِ ہے نا تیٚلہِ بوٗزمُت؟" مفہوٗمن چھُس بہٕ عرض کران۔ اَتھ پٮ۪ٹھ اَنُن گواہ، یہِ چھُ فرمومُت رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ گوٚو سُہ مجلس اندر پریشان حالس اندر، کیٛازِ سیدنا عمر رضی اللہ عنہ سُنٛد رٹُن ما اوس سہل؟ اور اَمہِ پتہٕ آیہِ أمِس باقی اصحاب رسول صلی اللہ علیہ وسلم، تِمو دِژ گوٲہی، اَسہِ تہِ چھُ بوٗزمُت یہِ رسول اکرم۔ اور اَمہِ پتہٕ چھُ سیدنا عمر رضی اللہ تعالیٰ عنہ دپان کہِ بہٕ ہسا روٗدُس اَمہِ حدیث نِش غٲفِل، مےٚ چھُنہٕ بوٗزمُت یہِ پیغمبر صٲبس نِش۔ یہِ کُس چھُ؟ خلیفۃ المسلمین دوٚیِم۔ أمِس نِش وٲژ نہٕ یہِ احادیث، یعنی یہِ حدیث مبارک اوس ووتمُت۔ کیٛاہ اگر وۄنۍ کٲنٛسہِ ائمہ دیٖنس نِش أسۍ ونو کہِ مُمکِن چھُ تٔمِس نِش آسن یہِ حدیث ووتمُت، یہِ چھا گُستٲخی؟ یا اَمہِ پتہٕ وٕچھتو تُہۍ سیدنا علی رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ چھِ بے شمار مثال۔ سیدنا علی رضی اللہ تعالیٰ عنہ، صحیح بخاری زن چھُ، اتھ منٛز چھُ باضٲبطہٕ طور کہِ ییٚمہِ ساتہٕ تِمو کینٛہہ مرتدیٖن رٔٹۍ اور تِمن اوس یہِ سزا، علی رضی اللہ عنہ فرموو تِمو زٲلۍ تِم۔ مرتدس کیٛاہ چھُ فرمومُت پیغمبر صلی اللہ علیہ وسلمو سزا؟ "من بدل دینہ فاقتلوہ"، یُس پنُن دیٖن یعنی مرتد گژھِ، سُہ کیٛاہ کٔرِہُن؟ سُہ کٔرِو سا قتل۔ سیدنا علی رضی اللہ تعالیٰ عنہ، تِم چھِ یِمن مرتدیٖنن، تِم چھِ زالان یِمن۔ اور یُتھُے تِم زالان چھِ تِمن، تِمن اوس یہِ کہِ تِم ٲسۍ ونان کہِ سیدنا علی رضی اللہ تعالیٰ عنہ چھُ الہ۔ کیٛاہ چھُ؟ تِم ٲسۍ دپان یہِ چھُ معبوٗد۔ ییٚلہِ تِم تِم زٲلۍ، نارس منٛز لگاوان لگاوان چھِ کرٛٮ۪کھ دِوان کہِ اوٚتام اوس اَسہِ شک، وۄنۍ گوٚو اَسہِ یہِ شک تہِ ختم، باضٲبطہٕ طور چھُ سیدنا علی رضی اللہ عنہ کیٛاہ؟ معبود۔ کیٛازِ؟ لا يعذب النار الا رب النار۔ یعنی نارس نِش سۭتۍ چھُ عذاب کران خٲلی کُس؟ رب العالمین۔ گوٚو أمۍ کوٚر اَسہِ نارس سۭتۍ عذاب، گوٚو یِہوٚے چھُ الہ۔ وٕچھ، اَتٮ۪ن چھِ اَسہِ بیٛاکھ اَکھ مسلہٕ تہِ، سُہ کلیئر گژھان۔ ییٚتہِ چھِ بعض کینٛہہ وَنان، دَپان اُمتَس منٛز چھُ یہِ شرف اَکھ، یہِ اُمت گژھِ شرکَس منٛز مُبتلا۔ پیغمبر صٲبو چھُ تیٚلی فرمومُت، مےٚ نہ سا چھُنہٕ خوف کہِ تُہۍ کٔرِو مےٚ بعد شرک، ولکن تحریش بینہم۔ یعنی شرکُک خوف چھُنہٕ پیغمبر صلی اللہ علیہ وسلمس، شرک گژھِ نہٕ۔ اگر تِمن ونو، تِمن، تَلہٕ حظ تُہی کٔرِو تعریف، شرک کتھ ونان؟ دپان اگر کانٛہہ کٲنٛسہِ الہ مٲنِتھ عبادت کرِ، تیٚلہِ چھُ شرک۔ اگر کانٛہہ کٲنٛسہِ الہ مانہِ، یعنی معبود مانہِ، تیٚلہِ چھُ کیٛاہ سپدان سُہ؟ نتہٕ چھُ شرک سپدان۔ اچھا، یِم سیدنا علی رضی اللہ عنہ ہُن زٲلۍ، یِم کیٛاہ ٲسۍ سمجھان سیدنا علی رضی اللہ عنہ؟ الہ ٲسۍ سا سمجھان؟ کیٛاہ شرک چھا؟ تیٚلہِ کیٛاہ ہُم مانان شرک گژھِ نہٕ؟ گوٚو سید ابوبکر صدیق، یعنی صحابن ہٕنٛدِس ٲخری دورس اندر چھُ شرک گوٚمُت۔ تیٚلہِ کیٛاہ چھُ حدیثس مانان کہِ مےٚ چھُنہٕ خوف کہِ میانہِ اُمتس منٛز گژھِ شرک، یعنی مےٚ پتہٕ کٔرِو تُہۍ شرک۔ اُمت لفظ چھُنہٕ تتہِ آمُت، مےٚ چھُنہٕ خوف کینٛہہ کہِ مےٚ بعد کٔرِو تُہۍ شرک۔ شاید چھِ الفاظ، ما اخاف ان تشرکوا بعدی ولکن تحریش بینہم۔ امیُک معنی کیٛاہ چھُ؟ اَمہِ مطلب گوٚو تُہۍ چھِو نہٕ مطالعہ کران۔ یہِ گٔژھ آسٕنۍ تۄہہِ زبانی عام اہل الحدیثس یہِ دلیل۔ امیُک شبہ، اَمہِ شبہاتُک رد گوٚژھ آسُن تۄہہِ زبٲنۍ پٮ۪ٹھ۔ یعنی اگر اَسہِ کانٛہہ دَپہِ ہے پیغمبر صٲبو فرموو مےٚ، تُہۍ نہ سا کٔرِوٕے شرک۔ اَمیُک فٲیدٕ کیٛاہ گوٚو؟ ندا غیر اللہ ییٚلہِ لگاوو سُے چھُنہٕ شرک۔ پیغمبر صٲبو چھِ دِژمٕژ تیٚلہِ۔ اتھ حدیثس چھِ حنفی علماء تہِ، شافعی علماء تہِ، سٲری ترجم کران یی، معنی کران یی کہِ مجموعی اعتبار میٲنۍ اُمت کرِ نہٕ شرک، مجموعی اعتبار۔ اور بعض دپان کہِ مخاطب کٕمن چھُ پیغمبر صٲب امہِ ساتہٕ؟ صحابان۔ کہِ صحابان پٮ۪ٹھ چھُ مےٚ بالکل اُمید کہِ صحابہ گژھن نہٕ شرکس منٛز مبتلا، نہ کہِ چھُ یہِ معنی کہِ شرک گژھی نہٕ۔ یۄس تُہۍ تعریف چھِو شرکس کران، یہِ چھُ گوٚمُت صحابان ہٕنٛدِ دورس اندرٕے، لہذا یہِ شبہ چلہِ نہٕ ییٚتہِ۔ بہرحال، سون یُس زن چھُ، یعنی عنوان چھُ کہِ بعض اوقاتن ہیٚکہِ کٲنٛسہِ جلیل القدر صحابیس تہِ دلیل نہ وٲتِتھ۔ اچھا، سیدنا علی رضی اللہ عنہس کیٛاہ پزِ ہا کرُن؟ تِمن پزِ ہن تِم قتل کرٕنۍ، تِمو زٲلۍ تہِ۔ یُتھُے یہِ کتھ بوٗز سیدنا ابن عباس رضی اللہ تعالیٰ عنہ، ابن عباس چھُ ونان، لو کنت انا، اگرے بہٕ آسہٕ ہا، لقتلتہم، بہٕ کرٕ ہا تِم قتل۔ کیٛازِ؟ لقول رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ کرٕ ہا قتل؟ پیغمبر صٲبنہِ ییٚمہِ فرمان مطابق، من بدل دینہ فاقتلوہ۔ ییٚمۍ پنُن دیٖن تبدیل کوٚر، سُہ کٔرِہُن کیٛاہ؟ قتل۔ گوٚو بہٕ کرٕ ہا تِم۔ اور بیٚیہِ چھُ ونان کہِ ولم اکن لأحرقہم، بہٕ زالہکھ نہٕ تِم۔ کیٛازِ زالہکھ نہٕ؟ لقول رسول اللہ صلی اللہ علیہ وسلم، پیغمبر صٲبنہِ ییٚمہِ فرمان مطابق، لا تعذبوا بعذاب اللہ، لا تعذبوا، یعنی عذاب کٔرِو کٲنٛسہِ، بعذاب اللہ، اللہ تعالیٰ سٕنٛدِ عذابہٕ سۭتۍ۔ اللہ تعالیٰ کَمہِ سۭتۍ عذاب کران آخرتس منٛز؟ اللہ تعالیٰ بچٲوِن اَسہِ اُمتس، یِم ییٚتٮ۪ن چھِ یا یِم زن بوزان چھِ، اللہ تعالیٰ کٔرِن، دِیِن نجات نارِ جہنم نِش۔ اللہ تعالیٰ کَمہِ سۭتۍ چھُ عذاب کران؟ نارٕ سۭتۍ۔ ابن عباس دپان، نہ کرہکھ بہٕ تِم عذاب تِمن کَمہِ سۭتۍ؟ اَمہِ نارٕ سۭتۍ۔ یُتھُے یہِ بوٗز ابن عباس رضی اللہ تعالیٰ عنہ، تِمو کیٛاہ فرمو؟ صدق ابن عباس۔ ابن عباسن کیٛاہ ووٚن؟ پوٚز۔ یعنی مطلب کیٛاہ گوٚو؟ تِمو کوٚر اعتراف کہِ یہِ پزِ نہٕ کرُن۔ گوٚو اَمیُک مطلب گوٚو سیدنا ابوبکر صدیق رضی اللہ تعالیٰ عنہ مقام و مرتبہ چھُ پننہِ جایہِ۔ بعض اوقات ہیٚکہِ کانٛہہ علمٕچ کتھ تِمن نِش مخفی۔ سیدنا عمر رضی اللہ تعالیٰ عنہ مقام و مرتبہ چھُ پننہِ جایہِ۔ بعض اوقاتن ہیٚکن تِمن نِش کانٛہہ علمٕچ کتھ کھٔٹِتھ۔ سیدنا علی مقام و مرتبہ چھُ پننہِ جایہِ۔ مگر بعض اوقاتن ہیٚکہِ کانٛہہ علمٕچ کتھ کھٔٹِتھ۔ کیٛاہ یہِ ہیٚکہِ نا ائمہ دیٖنن سۭتۍ تہِ گٔژھِتھ؟ یہِ چھا مُمکِن کِنہٕ چھُنہٕ؟ اور صحابہ دَپان حض أکِس تہٕ دۄن، رسول اللہ، سیدنا عمر رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ تِم شامس کُن چھِ اکھ لشکر نِوان، وَتہِ چھِ تِم بوزان، موطا امام مالکس اندر چھُ حدیث نمبر 63، یُس زن روایت ابن القاسم چھُ۔ روایت؟ سُہ کیٛاہ گوٚو روایت ابن القاسم؟ وٕچھِو، اہل الحدیث گوٚژھ نہٕ یِمو چیٖزو نِش، یعنی جٲہِل آسُن۔ کیازِ ییٚمی علاقُک چھُ نفر اکھ، أسۍ ٲسۍ اکہِ دۄہ صُبحٕکی زِ یِکوَٹے۔ دوٚپُن، نہ حظ، اہل حدیث عٲلِم تہِ حظ چھِ مےٚ باسان بعض اوقاتن ہوٲیی لیکھان۔ مےٚ دوٚپُس، دٔلیٖل؟ دوٚپُن، مےٚ چھِ گرِ کِتاب، تٔمۍ چھُ لیوٗکھمُت موطا امام مالکس منٛز چھُ حدیث، یتھ منٛز آو سیدنا عمر رضی اللہ عنہ دیُت 11 رکعتن ہُنٛد حُکم نہ تراویح ہُنٛد۔ مگر میٲنۍ موطا امام مالک تتھ منٛز چھُ یی۔ مےٚ توٚر فِکرِ، مےٚ دوٚپُس، ژٕ دَپ، ژےٚ چھے تَمیُک یہِ موطا امام مالک، أمِس تہٕ فوٹو چھُ یا؟ دوٚپُن، نہ۔ مےٚ دوٚپُس، ژٕ کر فوٹو سینڈ۔ مےٚ دوٚپُس، کَتہِ أنِتھ؟ دوٚپُن، مےٚ حظ أنۍ دارالسلامَس نِش۔ اَمہِ پَتہٕ یُتھُے مےٚ فوٹو ترٛوو، تَتھ چھُنہ بِلیوٗ کَلَر سُہ موطا امام مالک بروایت ابن القاسم، یَتھ شیخ زبیدی ضعیف صٲبَن شرح تہِ کوٚرمُت۔ مےٚ دوٚپُس، اَتھ منٛز چھَیی نہٕ یہِ۔ دوٚپُن، تیٚلہِ؟ امام مالکس یُس زن موطا چھےٚ نا، یہِ چھِ لیٖچھمٕژ واریاہو شاگردو چھِ یہِ جمع کٔرمٕژ۔ تٔمۍ سٕنٛدِ شاگرد مجلس منٛز ما اوس اکوے شاگرد آسان؟ اکھ اوس ابن القاسم، تٔمۍ تہِ چھِ کٔرمٕژ جمع موطا امام مالک۔ یعنی اتھ چھِ ونان موطا امام مالک بروایت ابن القاسم۔ بیاکھ چھُ موطا امام مالک بروایت یحییٰ بن یحییٰ۔ مےٚ ژان یحییٰ بن یحییٰ سُنٛد نسخہٕ، تتھ منٛز چھِ فلٲنۍ صفس پٮ۪ٹھ سۄ روایت۔ یہِ گوٚو تہٕ أمۍ یُتھُے یہِ روایت أنۍ تہٕ دوٚپُن، الحمدللہ، یَتھ منٛز۔ بہرحال، وننُک مقصد کیٛاہ چھُ؟ یِم چھِ کِتابن بعض اوقات نسخہٕ آسان الگ الگ۔ یعنی جمع کرن وٲلۍ اعتبار یُس زن ناسخ چھُ آسان، سُہ ہیٚکہِ الگ الگ، مگر کِتاب چھِ ہُتہِ موطا ہے، یہِ تہِ موطا۔ یا وننُک غرض چھُ کہِ یُس زن یہِ موطا امام مالک چھِ ابن القاسم سٕنٛز، اتھ منٛز چھُ حدیث نمبر 63۔ ابن عباس چھُ بیان کران کہِ ییٚمہِ ساتہٕ سیدنا عمر رضی اللہ تعالیٰ عنہ لشکر اکھ نیوٗ، یُتھُے وتہِ یِم وٲتۍ شاید وادی تبوکس نزدیٖک چھِ واتان، یِمن چھِ تتِکۍ یِم زن کمانڈر چھِ آسان، تِم چھِ میسیج دِوان، ییٚتہِ ہسا ووت وبا، ییٚتہِ چھُ ووتمُت وبا، یعنی بٮ۪مٲرۍ۔ امہِ پتہٕ گوٚو صحابن منٛز اختلاف، کیٛاہ أسۍ گژھوا تور کِنہٕ أسۍ گژھوٕے نہٕ؟ امہِ پتہٕ سیدنا عمر رضی اللہ عنہ، یہِ چھُ دپان، ہے، انصار یِم زن چھِ، یعنی مہاجرین الاولین أنۍہوکھ سا بُلٲیِتھ، یِمو زن گۄڈٕنیتھ ہجرت چھِ کٔرمٕژ۔ آے اکھ جماعت اکھ، تٔمِس ؤنِو سا أسۍ کیٛاہ کرو؟ اور اتھ جماعت یُس زن چھُ، یِمن چھُنہٕ، یعنی اتھن چھُ اختلاف گژھان، یِمن چھنہٕ پتہ آسان اتھن کیٛاہ کرو۔ سیدنا عمر چھُ ونان، ہے، ؤتھِو سا تُہۍ زٕ تھوٚد، أنِو سا تُہۍ فتح مکہ یِم زن بُزرگ بُزرگ صحابہ ٲسۍ، أنِو سا تِم، یِمن چھِ سۄ جماعت، أنِو سا انصار۔ یعنی اتھ چھُنہٕ حل نیران۔ عبدالرحمن بن عوف چھُ آسان، یہِ چھُ امہِ ساتہٕ کوٚتام تھوڑا نا امہِ غٲب آسان اتھ، یعنی ییٚمہِ ساتہٕ یِمن یہِ اختلاف گوٚو، یہِ آو، اور لشکرس منٛز چھِ کۭتیاہ صحابہ موجود، انصار چھِ، مہاجرین چھِ۔ امہِ پتہٕ یُتھُے أمۍ بوٗز یِتھ پٲٹھۍ چھُ مسلہٕ، یہِ چھُ ونان، "ان عندی من هذا علما"، یعنی مےٚ ہسا چھُ اتھ بارس اندر علم کہِ اسہِ کیٛاہ پزِ ییٚمہِ ساتہٕ کرُن۔ باقی چھنہٕ کٲنٛسہِ پتہ۔ أڑۍ صحابہ چھِ ونان، کیٛاہ سا، أسۍ ژلوا تقدیٖرس نِش؟ یہِ چھُ تقدیٖر، ییٚلہِ اَسہِ آسہِ ووتمُت، اَسہِ کیٛاہ لارِ؟ آسہِ ووٚن اَسہِ واتہِ نہٕ۔ عمر رضی اللہ فرمووُس، نہ، تور نہ گژھُن، واپس گژھُن، یہِ تہِ چھُ تقدیٖرس اندرٕے یِوان۔ یہِ چھُ تقدیٖرس اندرٕے یِوان۔ امہِ پتہٕ یُتھُے عبدالرحمن بن عوف چھُ یِوان، یِم چھِ وَنان کہِ "ان عندی من هذا علما"، مےٚ ہسا چھُ یتھ بارس اندر علم۔ علم کیٛاہ چھُ؟ مےٚ فرمو، مےٚ بوٗز، سمعت رسول اللہ صلی اللہ علیہ وسلم، مےٚ بوٗز پیغمبر صلی اللہ علیہ وسلم اوس بیان کران۔ کیٛاہ؟ اذا سمعتم، ییٚمہِ ساتہٕ تُہۍ بوٗزِو، اذا سمعتم به بأرض فلا تقدموا عليه، ییٚمہِ ساتہٕ تُہۍ کُنہِ بستی متعلق بوٗزِو تتہِ چھُ وبا، تور گٔژھزیو نہٕ۔ وَإِذَا سَمِعْتُمْ وَأَنْتُمْ فِيهَا، ییٚمہِ ساتہٕ تُہۍ بوٗزِو، وَإِذَا وَقَعَ بِأَرْضٍ وَأَنْتُمْ بِهَا، اگر کُنہِ زٔمیٖن، یعنی کُنہِ خطس منٛز یہِ گوٚو، تُہۍ چھِو تَتی، فَلَا تَخْرُجُوا فِرَارًا مِنْهُ، یعنی تَتہِ ژَلان ٲسِو۔ یُتھُے یہِ حدیث مبارک آو، یہِ کٔمۍ اوس بوٗزمُت؟ ییٖتیٛاہ انصار، ییٖتیٛاہ مہاجرین، یِمن نہٕ اَمہِ حدیثٕچ، یہِ چھُنہٕ کٲشِر پٲٹھۍ پتہ۔ اور پتہ کٔمِس ٲس؟ أکِس صحابیَس۔ تُہۍ وٕچھِو، ییٚتہِ چھُ اکھ ویٖڈیو اکھ أکِس مولوی صٲبُن وائرل۔ دپان، ہے، آز چھُ ووٚتھمُت جماعتھا، تِم چھِ دپان کہِ ییٚمہِ حدیثہٕ ٲس نہٕ پَیی ییٚمہِ ابو حنیفہس۔ یِمن صحابن ہٕنٛز ٲس نہٕ پَیی کٔمِس۔ وٕچھِو، یہِ کۭژاہ بٔڑ جہالت چھِ۔ اگر أمۍ یہِ پوٚرمُت آسہِ ہا، صحابہن ہٕنٛدۍ یِم احادیث پٔرمٕتۍ آسہِ ہا، تُہۍ چھُوا باسان یہِ کرِ ہا اَمہِ قٕسمُک کلام؟ وٕچھِو، جاہلانہ کلام۔ کیٛاہ تُہۍ منٛدچھوا یہِ وننس کہِ ییٚمہِ حدیثٕچ ٲس نہٕ پَیی وراثت کِس سیدنا ابوبکر صدیقس؟ یہِ چھا منٛدچھ؟ نہ۔ یہِ بالکل نہٕ۔ تِمو پانے ووٚن، مےٚ چھَنہٕ پتہ کینٛہہ، بہٕ ہسا پرٛژھٕ صحابہن۔ گوٚو أکِس امامانِ دیٖنس اگرے کانٛہہ کتھ مخفی روزِ، یہِ چھنہٕ أمۍ سٕنٛدِس شانس منٛز کانٛہہ تنقیٖص کران۔ امام ابن تیمیہ رحمہ اللہ، تِمو ٲس کتاب لیٖچھ رفع الملام، تِم چھِ تتھ منٛز بیان کران أتھۍ سببس متعلق کیٛاہ؟ دپان، هذا السبب هو الغالب، دپان، یُس یہِ سبب چھُ، اکثر چھُ یِہوٚے، غالب چھُ یِہوٚے، اکثر چھُ یِہوٚے، ما يوجد من اقوال السلف مخالفا لبعض الاحاديث۔ دپان، یُس عموماً أسۍ سلف چھِ وٕچھان، کُنہِ حدیثس متعلق کانٛہہ اختلاف، یعنی مخالفت کران۔ یہِ کُس چھُ ونان؟ امام ابن تیمیہ رحمہ اللہ۔ أسۍ چھِ عموماً لبان، سلفو منٛز چھُ کانٛہہ سلف، تٔمِس چھُ کُنہِ حدیثس مخالفتس منٛز کانٛہہ قول، اتھ چھُ غٲلب گُمان یی آسان کہِ تٔمۍ چھُنہٕ سُہ حدیث مبارک بوٗزمُت آسان۔ یا یِتھے پٲٹھۍ چھُ علامہ شعرانی، ییٚمِس زن مقلدین تہِ چھِ واریاہ مانان، دپان، انما الادب ان تقول، دپان، ادب ہسا چھُ یی کہِ ژٕ وَن۔ کیٛاہ وَنکھ؟ کہِ امام چھُنہٕ یتھ حدیثس پٮ۪ٹھ ووتمُت، تٔمِس چھَنہٕ امِچ اطلاع لٔجمٕژ، تیٚلے چھِ تٔمۍ مخالفت کٔرمٕژ کتھ؟ حدیثس۔ وۄنۍ دِمو أسۍ کینٛہہ مثال، یِم زن تۄہہِ عام فہمس منٛز تہِ سمجھ یی۔ مثال کے طور پر، ییٚتہِ چھُ کانٛہہ وقف آسان۔ مثال، کانٛہہ دَپہِ ہے، مےٚ ہسا کوٚر یہِ ٹیبل، یُس زن چھُ، مےٚ کوٚر یہِ وقف۔ کتھ؟ مےٚ کوٚر وقف للہ۔ ییٚلہِ مےٚ وقف کوٚر، کیٛاہ امہِ پتہٕ چھا أمۍ سُنٛد تصرف یتھ پٮ۪ٹھ آسان؟ یہِ ہیٚکہِ دٔپِتھ اَکہِ دۄہ، دٔپِتھ ہے، نہ، نہ، مےٚ دِیِو واپسٕے، مےٚ چھُ یہِ پانس ضروٗرت۔ ہیٚکیٛاہ ؤنِتھ؟ یُس چیٖز وقف گوٚو، سُہ گوٚو۔ امام ابو حنیفہ رحمہ اللہ سُنٛد یہِ موقف کہِ اگرے کٲنٛسہِ کانٛہہ چیٖز وقف کوٚر، أمِس چھُ اَمیُک اَتھ پٮ۪ٹھ تصرف باقٕے روزان۔ اچھا، یُس أمۍ سُنٛد شاگرد چھُ امام ابو یوسف، سُہ چھُ ونان کیٛاہ؟ دپان، ییٚمہِ ساتہٕ تِمو پتہٕ وُچھ کہِ صحابن زن چیٖز وقف ٲسۍ نا کٔرمٕتۍ، تٔمۍ بوٗز تِم احادیث کہِ تِمن اوس تتھ پٮ۪ٹھ کنٹرول پتہٕ ٲسۍ، یعنی تِم ٲسۍ نہٕ پتہٕ تصرف تتھ منٛز ہٮ۪کان کٔرِتھ۔ پتہٕ فرماوان چھِ تِم پانے، قاضی ابو یوسف، لو بلغ هذا الحديث إلى أبي حنيفة لقال به۔ اگر ہسا یہِ حدیث واتیاو امام صٲبس، تٔمۍ تہِ آسہِ یی ووٚنمُت، تٔمۍ سٕنٛدِ ذٔریعہٕ آسہِ نہٕ تتھ چیٖزس مخالفت گٔمٕژ۔ یہِ کٕم ونان؟ یہِ چھُ شاگرد ونان۔ مےٚ چھُ یاد پٮ۪وان، مےٚ چھُنہٕ ییٚتھس یہِ گوٚمُت مٔشِتھ، سِکِپ گوٚمُت۔ یہِ چھا لا نکاح الا بولی، ؤلیَس بغٲر چھُنہٕ نکاح۔ امام ابو حنیفہ رحمہ اللہ، تٔمۍ سُنٛد اوس موقف کہِ ولی بغٲر ہیٚکہِ کوٗر نکاح کٔرِتھ، یعنی تِم تجارت ہیٚکن کٔرِتھ، باقٕے چیٖز ہیٚکن، تِم ہسا ہیٚکن یہِ تہِ کٔرِتھ۔ مگر امام محمد یُس زن چھُ، محمد حسن شیبانی، ییٚمہِ ساتہٕ تٔمۍ بوٗز یہِ حدیث لا نکاح الا بولی، تِمو تہِ چھُ یی ووٚنمُت، لو بلغ هذا الحديث إلى إمامنا یا إلى أبي حنيفة لقال به۔ اگر یہِ حدیث ووتمُت تِمن نِش آسہِ، تٔمۍ تہِ آسہِ یی فتوا۔ گوٚو، تُہۍ چھِو فِکرِ تران، أسۍ کیٛاہ چھِ پران؟ گۄڈٕنیُک سبب کیٛاہ چھُ؟ دلیٖل نہ واتٕنۍ چھِ سبب گژھان اختلاف گژھُن۔ مثال کے طور پر بیٚیہِ مثال دِنہٕ۔ تُہۍ ہیٚکِو یہِ پانہٕ تہِ وٕچھِتھ، اردو اگر تۄہہِ کتاب آسہِ، شرح مسلم چھِ کتاب اکھ غلام رسول سعیدی صٲب۔ یہِ چھُ بریلوی عالم، أمۍ چھُ صحیح مسلمس کیٛاہ کوٚرمُت؟ شرح۔ جلد نمبر چھُ 1، صفحہ نمبر چھُ 42۔ شوال چٮ۪ن شٮ۪ن روزن متعلق چھُ یہِ بحث کران۔ یا یِتھے پٲٹھۍ وٕچھِو تُہۍ، مفتی زرولی خان اوس اکھ دیوبندی مفتی، یعنی ییٚمِس زن واریاہ مقام و مرتبہٕ چھُ حٲصِل۔ سُہ تہِ چھُ اَمہِ کُے چیٖز چھُ قٲیلن کہِ شوالٕچ شےٚ دۄہ یِم زن روزٕ چھِ، امام صٲبس نزدیٖک چھِنہٕ یِم ثٲبت۔ تِم ٲسۍ دَپان، یِم ہسا چھِ مکروہ۔ کیٛاہ چھِ؟ شوال زٲنِوا کیٛاہ گوٚو؟ ماہِ رمضان، ییٚلہِ رمضان چھُ گژھان، لۄکٕٹ عیٖد چھِ یِوان، اَمہِ پتہٕ چھُ گژھان شوال دٲخل۔ شوالس منٛز یِم شےٚ دۄہ دٔرِ، تتھ کیٛاہ فرموو پیغمبر صٲبن فضیلت؟ من صام رمضان، ییٚمۍ زن رمضان دوٚر۔ اَمہِ پتہٕ کٔرٕن اتباع شٮ۪ن دۄہن کتہِ؟ شوالس۔ گوٚو 30 تہٕ 6، 36۔ من جاء بالحسنة فله بعشر أمثالها۔ ییٚمۍ اکھ نیکی أنۍ، تٔمِس کٔژ دِیَن ضرب؟ 10۔ 36 ییٚلہِ ضرب دِیَن، تتہِ کوٗتاہ گوٚو؟ 360۔ اور فرمووُکھ تٔمۍ دوٚر کیٛاہ؟ پوٗرٕ زن تہِ ماہِ، پوٗرٕ زن تہِ ؤری۔ سمجھ چھا یِوان؟ دپان امام ابو حنیفہ چھُ دپان کہِ شوال چہِ شےٚ روزٕ ہسا چھِ مکروہ، یِم پزن نہٕ تھاوٕنۍ۔ یہِ کُس چھُ ونان؟ غلام رسول سعیدی بریلوی صٲب چھُ پانے لیکھان اور دیوبندی مفتی تہِ چھُ پانے لیکھان۔ آ، متأخرین یِم زن وٕنکیٚن چھِ، تُہۍ دٔپِو کانٛہہ، ہے، کیٛاہ چھِو تُہۍ ونان؟ وَلہٕ مےٚ سۭتۍ، بہٕ ہاوَے سٲری مفتی دِنی ژےٚ فتوا، أمِس ہسا چھِ شوال چہِ شےٚ روزٕ تھاوٕنۍ۔ الحمدللہ، ٹھیٖک چھُ۔ اَسہِ چھُ مطلب، یہِ چھُ مطلب اصل کتھ۔ مگر امام ابو حنیفہ رحمہ اللہ یُس زن پننِس وقتس منٛز دوٚپ یِمو علماہو مطابق کہِ یہِ ہسا چھُ کیٛاہ؟ مکروہ، اَسہِ پزِ تھاوُن۔ اَمہِ پتہٕ اتھ کیٛاہ جواب؟ اکھ گوٚو أسۍ دِمو جواب، اتھ چھُ یہِ جواب، بیٛاکھ گوٚو یِمنٕے وٕچھو جواب کیٛاہ چھُ۔ أتھۍ منٛز وٕچھِو تُہۍ صفحہ نمبر 42 پٮ۪ٹھ چھُ غلام رسول سعیدی صٲب لیکھان، اتھ چھُ یِہوٚے جواب کہِ یہِ حدیث چھُنہٕ شاید ووتمُت۔ ابو حنیفہ رحمہ اللہ سۭتۍ چھُنہٕ پیغمبر صٲبُن یہِ حدیث ووتمُت۔ عقیقہ چھِو تُہۍ سٲری کران؟ عقیقہس متعلق چھُ حدیث پیغمبر صٲب فرمو یا عمل تہِ چھِ۔ غلام رسول سعیدی صٲب چھُ أتھۍ صفس پٮ۪ٹھ یہِ تہِ نقل کران کہِ عقیقہس چھُ امام ابو حنیفہ تہِ منع کران، صاحبین تہِ منع کران کہِ عقیقہ پزِ نہٕ کرُن، یہِ چھُنہٕ صحیح، یہِ چھُنہٕ ثٲبت۔ پتہٕ دِوان پانے جواب۔ مگر یُس عقیقہ چھُ، یہِ ہسا چھُ ثٲبت۔ شاید چھُنہٕ یہِ حدیث یِمن امامن نِش ووتمُت۔ گوٚو گۄڈٕنیُک مسلہٕ گوٚو اَسہِ بالکل واضح۔ بعض اوقاتن چھُ گژھان اختلاف یتھ چیٖزس پٮ۪ٹھ کہِ امامس یا عٲلمس نزدیٖک أمِس چھنہٕ دلیٖل وٲژمٕژ آسان، مگر یہِ اوس یہِ اختلاف کر گژھان؟ برونٛٹھ ائمہن تہٕ صحابہن۔ آز چھُنہٕ یہِ اختلاف، آز واتہِ نہٕ دلیٖل۔ آز کیٛاہ اختلاف چھُ، امچہِ مثالہٕ دِمہٕ انشاءاللہ اینڈس پٮ۪ٹھ۔ آز چھِ دلیٖل واتان، امہِ پتہٕ چھُ یہِ صحیح سمجھان تہِ یہِ دلیٖل کیٛاہ چھُ۔ تمہِ پتہٕ چھُ یہِ دپان، مگر مےٚ ہسا چھُ پٹہٕ گوٚمُت نٲلۍ کُنہِ خاص مذہبُک، بہٕ ہٮ۪کہٕ نہٕ یہِ حدیث ایٚکسیپٹ کٔرِتھ۔ بہرحال، سُہ کرو أسۍ اینڈس پٮ۪ٹھ ڈسکس۔ اور یُس زن یہِ حدیث، یُس زن یہِ گۄڈٕنیُک سبب کیٛاہ توٚر اَسہِ فِکرِ؟ دلیٖل نہ واتٕنۍ، یہِ چھُ سبب گوٚمُت اختلاف۔ بس ییٚمہِ ساتہٕ اَسہِ دلیٖل واتہِ، أسۍ وٕچھو نہٕ پٔتۍ کِنۍ کیٛاہ چھُ تہٕ کیٛاہ نہٕ۔ أسۍ وٕچھو، ییٚلہِ حدیث مبارک صحیح چھُ، پیغمبر صٲبَس نِش ثٲبت چھُ، بس أسۍ کرو اَمی ساتہٕ اَتھ پٮ۪ٹھ عمل۔ سمجھ آوا؟ گوٚو گۄڈٕنیُک سبب توٚر اَسہِ فِکرِ۔ تیٚلہِ وٕچھو أسۍ اَمہِ پتہٕ دوٚیِم سبب۔ دوٚیِم سبب کیٛاہ چھُ؟ دلیٖل وٲژ امامس نِش یا دلیٖل وٲژ کٲنٛسہِ عالمس نِش، مگر أمۍ عالمن سمجھ نہٕ اَمہِ منٛز صحیح معنی۔ کیٛاہ یہِ ہیٚکیٛاہ گٔژھِتھ؟ یہِ ہیٚکہِ گٔژھِتھ۔ کیٛاہ یہِ ہیٚکہِ؟ صحابہن منٛز تہِ گوٚو یہِ۔ تۄہہِ آسِوٕ سُہ مشہوٗر حدیث مبارک بوٗزمُت، پیغمبر صٲبو کوٚر بیان، تۄہہِ منٛز نسا پرِ کٕہٕنۍ تہِ نٮ۪ماز توٚتام، یوٚتام نہٕ سُہ بنو قریظہس منٛز واتہِ۔ کٕہٕنۍ پرزیو نہٕ نٮ۪ماز، یوٚتام نہٕ سُہ کوٚت واتہِ؟ بنو۔ اَڑیو صحابہو دوٚپ، یُتھُے عصر نٮ۪ماز تِمن وٲژ یعنی وَتی، تِمو دوٚپ، ہے، اَسہِ چھَنہٕ وَتہِ نٮ۪ماز پَرٕنۍ، اَسہِ چھِ پَرٕنۍ کَتہِ نٮ۪ماز؟ کیٛازِ؟ حدیثُک معنی کیٛاہ چھُ؟ معنی کیٛاہ چھُ بظٲہِر؟ چھُنہ یی؟ بعضو دوٚپُکھ، ہے، نہ، نہ، اَمیُک معنی اوس جلدی کٔرۍزیو، جلدی دِیو بنو قریظہس منٛز تُہۍ نٮ۪ماز۔ اَمیُک معنی ہسا اوس جلدی، یعنی تُہۍ کٔرۍزیو سفرس منٛز جلدی۔ ہُمو دوٚپ، نہ، أسۍ کرو ظٲہرس پٮ۪ٹھٕے عمل۔ گوٚو اختلاف، اتھ منٛز چھُ اختلاف۔ ییٚتہِ وٕچھِو نا تُہۍ أزیُک عام وٕچھِو تُہۍ، اکھ اہل حدیث چھُ رکوع پٮ۪ٹھٕ، سُہ چھُ نرِ گنٛڈان، بیٛاکھ چھُ ژھٕنان یَلہٕ۔ ہے، یِمن چھِ ییٖتیٛاہ مُجتہد، ییٖتیٛاہ فتوا، ییٖتیٛاہ مُجتہد۔ اچھا، مانو 2 منٹ کٔرِتھ، ییٖتیٛاہ مُجتہد، ییٖتیٛاہ فتوا۔ تُہۍ مُقلد ٲسِو، تُہۍ کیٛازِ نہٕ اِکوَٹَے سارنٕے کُنُے فتوا؟ یہِ چھا سونٛچ، وٕچھ حظ، اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد پَٹہٕ ترٛوومُت۔ اَسہِ ہیٚکہِ أکۍ سُنٛد فتوا بیٚیِس اختلاف گٔژھِتھ۔ تُہۍ کیٛاہ دٔلیٖل؟ تُہۍ چھُو پَٹہٕ ترٛوومُت نٲلۍ۔ اَکھ وَنان شوال چہِ 6 روزٕ چھَنہٕ ثٲبِتٕے۔ یہِ ہسا چھُ متاخرین فتوا دِوان۔ حقیٖقتاً چھَنہٕ ثٲبِت، بیٛاکھ دَپان ثٲبِت چھُ۔ یہِ کیٛاہ؟ تۄہہِ چھا سمجھ یِوان؟ اتھ چھِ واریاہ زیٖٹھ، انشاءاللہ، یعنی، کیٛاہ حظ، یِم زن مثالہٕ چھِ، انشاءاللہ الرحمن کُنہِ ساتہٕ کرو تِم بیان۔ گوٚو، کُنہِ ساتہٕ ہیٚکہِ یہِ گٔژھِتھ، گوٚو، گۄڈٕنیُک سبب کیٛاہ چھُ؟ دلیٖل نہ واتٕنۍ۔ دوٚیِم کیٛاہ چھُ؟ دلیٖل وٲژ، مگر اتھ منٛز ٲسۍ اکہِ کھۄتہٕ زیادٕ معنی نیرنٕکۍ گُنجٲیِش۔ اتہِ ہیٚکہِ گٔژھِتھ۔ یِتھ پٲٹھۍ مےٚ مثال دِژ، حدیثس منٛز آو، ییٚلہِ تۄہہِ منٛز کانٛہہ رکوع پٮ۪ٹھ تھوٚد وۄتھِ، پتہٕ گوٚژھ سُہ برابر تیٖتِس کالس روزُن، یوٚتام زن پرٛٮ۪تھ کانٛہہ أڑِج پننہِ جایہِ واتہِ۔ چھا؟ اچھا، یہِ أڑۍ دپان کہِ رکوع برونٛٹھ کتہِ تھَن اوس اتھٕ گٔنڈِتھ؟ لہذا یہِ گوٚژھ برابر گژھُن أتنٕے۔ سمجھ آوا؟ بیٛاکھ دپان، نہ، تتہِ تھوٚمُت مفصل، یعنی یُس زن چھُ نا ییٚتہِ یہِ جوڑ، ییٚمہِ ساتہٕ یہِ پننہِ جایہِ واتہِ اور ییٚمہِ جوڑٕچ اصل شیپ یی، ییٚمہِ ساتہٕ یہِ یَلہٕ آسہِ۔ گوٚو مسلس چھِ کیٛاہ؟ اَکہِ کھۄتہٕ زیادٕ۔ احمد ابن حنبلس ییٚمہِ ساتہٕ پرٛژھُکھ کہِ، دوٚپُن، اتھ منٛز چھُ انشاءاللہ توسیع، ییٚمِس انسانس یہِ رُت باسہِ، سُہ کٔرِو سا تتھ پٮ۪ٹھ۔ گوٚو بعض اوقاتن واتہِ کانٛہہ دلیٖل اَسہِ نِش یا علماہن نِش، تتھ ہیٚکن اَکہِ کھۄتہٕ زیادٕ معنی ٲسِتھ۔ گوٚو اَکہِ کھۄتہٕ زیادٕ معنی ییٚلہِ گژھِ، کانٛہہ دِ یتھ معناہس ترجیح، کانٛہہ دِ یتھ معناہس۔ شاید چھُ اکھ حدیث تہِ، سُہ تہِ بنہِ اتھ پٮ۪ٹھ دلیٖل۔ یُس زن سُہ آو کہِ زٕ صحابہ ٲسۍ، تِمن میلیو نہٕ آب۔ ییٚلہِ نہٕ تِمن آب میلیووٕے، أکۍ کوٚر وضوٗ، نہ، تِمو کوٚر دۄنوٕے تیمم تہٕ پوٚرُکھ نٮ۪ماز۔ کیٛاہ پوٚرُکھ؟ کوٚرُکھ تیمم تہٕ کیٛاہ پوٚرُکھ؟ اَمہِ پتہٕ میلیو وقتس منٛز یِمن آب۔ أمۍ کوٚر وضوٗ تہٕ پٔرٕن کیٛاہ؟ نٮ۪ماز۔ سمجھ چھا یِوان؟ گوٚو أکۍ کیٛاہ کوٚر؟ أکۍ پٔر دۄیہِ لٹہِ نٮ۪ماز۔ بیٚیہِ کیٛاہ پٔر؟ یُتھُے یِم دۄنوَے وٲتۍ رسول اللہ صلی اللہ علیہ وسلمس نِش، پیغمبر صٲبو ییٚمۍ زن یہِ تیممس پٮ۪ٹھٕے ہوت نٮ۪ماز پٔر، فرموس، "أصاب سنہ"، ژےٚ کٔرٕتھ سنتس پٮ۪ٹھ عمل۔ مراد کیٛاہ چھُ؟ ژےٚ کٔرٕتھ سٲنِس طریٖقس پٮ۪ٹھ۔ ییٚمِس فرمووُکھ کیٛاہ؟ "لک الاجر مرتین"، ژےٚ چھی زٕ اجر۔ گۄڈٕ وٕچھِو تُہۍ، کیٛازِ ووٚنوٕ؟ گۄڈٕ وٕچھِو تُہۍ ییٚتھٮ۪ن، کیٛاہ یِمن دۄن صحابن گوٚو اختلاف؟ کیٛازِ؟ یِمن نِش یۄس دٔلیٖل ٲس، أمۍ سمجھ یی کہِ ہے، تیمم اوس تَمہِ ساتہٕ مےٚ کَرُن، ییٚمہِ ساتہٕ زَن نہٕ مےٚ آب میلیو۔ مےٚ میلیو آب، لہذا گوٚو فہم ہیٚکہِ نہٕ بعض اوقاتن۔ پَتہٕ چھُ سُہ دوٚیِم کَتھ کہِ أمۍ سُنٛد فہم چھُ کِتاب و سُنتَس مُطابِق، تَتھ چھِ اتباع۔ تۄہہِ چھا سمجھ یِوان؟ یِتھ پٲٹھۍ أسۍ گۄڈٕنِکِس سببس منٛز یہِ توٚر اکھ فٲیدٕ اَسہِ یہِ حٲصِل گوٚو کہِ دٔلیٖل نہ واتٕنۍ بنہِ سبب اختلافُک، مگر یُتھُے صحابہن نِش دٔلیٖل واتان ٲس، اختلاف اوس نہٕ باقٕے روزان۔ سمجھ چھا یِوان؟ اختلاف اوس نہٕ باقٕے روزان کینٛہہ۔ ییٚتٮ۪ن کیٛاہ وٕچھِو تۄہہِ؟ پیغمبر صٲبو کیٛاہ فرموو ییٚمِس؟ اچھا، آز اگرے کٲنٛسہِ یِژھ حالت گژھِ، یہِ چھُ سفرس منٛز یا یہِ چھُ کُنہِ جایہِ، أمِس بنیو نہٕ، أمۍ ژھوڑ آب، أمۍ ژھوڑ آب، أمِس لوٚب نہٕ کینٛہہ، اَمہِ پتہٕ پوٚر أمۍ نٮ۪ماز کتھ پٮ۪ٹھ؟ تیممس پٮ۪ٹھ۔ اَمہِ پتہٕ لوٚب أمۍ، یہِ پوٚک کینٛہہ قدم مزید، أمۍ لوٚب آب۔ کیٛاہ یہِ پرِ نٮ۪ماز کِنہٕ یہِ پرِ نہٕ؟ وٕچھِو، تھوڑا بہت گوٚو انسان عقل، یعنی، چلاوٕنۍ۔ کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ درس آسہِ یِتھ پٲٹھۍ آسان، انسان گوٚو صحیح جواب دِنٕچ کوٗشِش کرٕنۍ۔ ؤنِو سا کیٛاہ کرِ؟ ؤنِو سا ژٕ کیٛاہ کرکھ؟ کیٛاہ کرکھ وۄنۍ؟ ژٕ کرکھا پتہٕ تیممس پتہٕ پرکھا ژٕ پتہٕ بیٚیہِ وضوٗ، پتہٕ پرکھا نٮ۪ماز کِنہٕ ژٕ دپکھ نہ مےٚ پوٚر تہٕ بہٕ پرٕ نہٕ وۄنۍ کینٛہہ؟ مگر پیغمبر صٲبو فرموو ہُمِس صحابیس، "لک الاجر مرتین"، ژےٚ چھی زٕ اجر۔ تۄہہِ آوا سمجھ؟ مےٚ توٚگا سوال سمجھاوُن؟ وٕچھِو، یتھ مجلس منٛز گژھن یِم چیٖز۔ کیٛازِ چھِنہ یِہوٚے مجلس چھَنہ یہِ؟ ؤنِو سا کیٛاہ؟ اسحاق صٲب وۄنۍ۔ "لک الاجر مرتین"، یِمن زن أمِس ووٚنوُ، ژےٚ چھی زٕ اجر۔ انشاءاللہ۔ أمِس چھُ گۄڈٕنیُک ثواب میلیو أمِس نٮ۪مازِ، دوٚیِم چھُس اجتہادٕ ثواب۔ وٕچھِو، اگر یِہوٚے درست آسہِ ہے، تیٚلہِ گژھِ أمِس ترٛےٚ اجر آسٕنۍ۔ کٔژ؟ ییٚلہِ اکھ مجتہد چھُ اجتہاد کران، اگر سُہ درست درٛاو، أمِس کٔژ ثواب؟ اگر غلط درٛاو، اکھ۔ گوٚو، اگر ییٚمہِ سُنٛد آسہِ نا درست، تیٚلہِ گژھِ أمِس کٔژ ثواب آسٕنۍ؟ ترٛےٚ۔ گوٚو، ژٕ کَرٮ۪کھ صحیح، أصاب سنہ، ژےٚ کوٚرُتھ سنتس پٮ۪ٹھ عمل۔ أمِس فرمووُکھ، اکھ چھُے ژےٚ نٮ۪مازِ ہُنٛد ثواب، بیٚیہِ چھُے ژےٚ سُہ اجتہاد اتھ پٮ۪ٹھ کوٚر، امیُک چھُے ثواب۔ سمجھ چھا یِوان؟ کلیئر گوٚوا؟ گوٚو، بعض اوقات ہیٚکہِ دٔلیٖل نہ سمجھنس پٮ۪ٹھ تہِ اختلاف گٔژھِتھ۔ مثال کے طور پر، اتھ دِمہٕ بہٕ مثال، یُس زن مےٚ لیکھِتھ چھےٚ مثال۔ پیغمبر صٲبو کوٚر بیان، "المتبايعان بالخيار ما لم يتفرقا"۔ دۄن بیع کرن والٮ۪ن، یعنی لین دین کرن والٮ۪ن چھُ اختیار توٚتام، یوٚتام نہٕ یِم پانہٕ ؤنۍ کیٛاہ گژھن جُدا۔ مثال کے طور پر، یہِ چھِ بوتل۔ بہٕ تہِ گوس دُکاندارس، تَلہٕ حظ اَتہِ دِ بوتل اکھ۔ دوٚپُن، "کٔژ حظ؟" "10 رۄپیہِ۔" مےٚ تُج تہٕ دِژ أمِس 10 رۄپیہِ۔ اَمہِ پتہٕ چھُ مےٚ باسان پننہِ جایہِ، نہ، بہٕ ہٮ۪مہٕ ہا نہٕ یہِ مٔلۍ۔ مےٚ کوٚت تام چھُ اختیار أمِس سۭتۍ یہِ سودا پھٕٹراونس۔ سمجھ آوا؟ یہِ چھُ عموٗماً اَسہِ ییٚتہِ پرابلم گژھان۔ بعض اوقات چھِ پتہٕ لڑٲے تہِ گٔے، ییٚلہِ نہٕ اَسہِ صحیح تعلیٖم پَیی چھِ، أسۍ چھِ پتہٕ بعض اوقات دُکان، "ہے، کیٛازِ رٔٹِکھ نہٕ ژٕ؟ مےٚ چھُنہٕ ضروٗرتھٕے۔" اگر دُکاندارن کانٛہہ عٲب چھُنہٕ اَتھ منٛز تھوٚومُت، اگر دُکاندارن کانٛہہ دھوکہٕ چھُنہٕ دیُتمُت، اگر دُکاندارن اختیار چھُنہٕ دیُتمُت، ژٕ ہسا ہیٚککھ واپس أنِتھ، سۄ بعض اوقاتن وارنٹی گارنٹی ہٮ۪کان ٲسِتھ، تیٚلہِ چھُنہٕ ہٮ۪کو نہٕ یہِ واپس أمِس نِتھ۔ کوٗتاہ ہٮ۪کوس واپس نِتھ؟ پیغمبر صٲب کوٚر بیان، "ما لم يتفرقا"، یوٚتام نہٕ یِم دۄنوَے أکِس اکھ نِش جُدا گژھن۔ کیٛاہ گژھن؟ اتٮ۪ن گوٚو اختلاف، فہمس منٛز گوٚو اختلاف۔ کیٛاہ؟ یہِ جُدا گژھُن کِتھ پٲٹھۍ چھُ؟ یہِ چھا بالابدان کِنہٕ بالالفاظ؟ مثال، مےٚ ہیوٚت أمِس نِش بوتل، اَمہِ پتہٕ ووٚتھُس سُہ درٛاس بہٕ۔ گوٚو، ییٚتہِ بہٕ گٔے جُدا۔ کِتھ پٲٹھۍ؟ ابدان گٔے اجسام۔ یعنی أمِس، یہِ چھُ الگ، ارے، اَسہِ گٔے جسمہٕ سۭتۍ گٔے أسۍ دوٗرِ۔ کیٛاہ اوٚتام روزِ اختیار کِنہٕ یُتھُے مےٚ أمِس بوتل ہیٚژ، مےٚ بوٚر یہِ چندس، اچھا باقٕے وَن ژٕ، گرِ چھا سٲری ٹھیٖک؟ باغس کیٛاہ کوٚروٕ؟ گوٚو أمۍ تہِ مےٚ کوٚر وۄنۍ جُدٲیی کَمہِ سۭتۍ؟ کلام سۭتۍ۔ یعنی اگر یِم بدل کانٛہہ ٹاپک پتہٕ تُلن، گوٚو اتھن چھِ أڑۍ دپان نہ، اتھن چھُ مراد اختلاف، یعنی ما لم یتفرقا، یِمن چھُ توٚتام ییٚلہِ اختیار، یوٚتام زن یِم بدل کانٛہہ ٹاپک تُلن۔ سمجھ چھا یِوان؟ اتھ کیٛاہ ونان؟ تفریق بالالفاظ۔ کمہِ سۭتۍ؟ الفاظو سۭتۍ کِتھ پٲٹھۍ گژھِ تفریق؟ یعنی امہِ نِش مۄکلو یِمو کتھ کٔرِتھ، وۄنۍ تُج یِمو بدل کانٛہہ کتھ۔ بیٛاکھ دپان نہ، یہِ کُس چھُ دپان؟ امام ابو حنیفہ رحمہ اللہ، یا بیٚیہِ چھُ شاید منٛز امام مالک رحمہ اللہ، تِم چھِ دپان کہِ اتٮ۪ن چھُ مراد تفریق بالالفاظ۔ اگر ہسا یِمو بدل کانٛہہ ٹاپک تُل، بدل کانٛہہ موضوع تُل، وۄنۍ ہیٚکہِ نہٕ یہِ بوتل أمِس واپس دِتھ۔ سمجھ چھا یِوان؟ الا اگر یتھ منٛز کینٛہہ دھوکہ آسہِ۔ أمۍ کیٛاہ دوٚپُس، مےٚ دِ ترٛیش، مگر أمۍ چھَنہٕ مےٚ ترٛیش دِژمٕژ کینٛہہ، أمۍ چھِ مےٚ مثال کے طور، ہے، یہِ چھے تیزاب بوتل۔ تیٚلہِ کیٛاہ دَپٮ۪س یہِ؟ تیٚلہِ چھُ واپس دیُن، کیٛازِ أمۍ ما چھِ ترٛیش، أمِس ما چھِ تیزاب ہیوٚتمُت، أمۍ کیٛاہ چھُ ہیوٚتمُت؟ امام شافعی رحمہ اللہ یا باقٕے علماء چھِ ونان کہِ نہ، اتھن چھُ مراد تفریق بالابدان۔ یوٚتام یہِ نفر مجلس منٛزٕے چھُ، یہِ ہیٚکہِ أمِس واپس، مثال، مےٚ ہیٚژ أمِس بوتل، مۄکلیو ٹاپک، امہِ پتہٕ بٔر مےٚ یہِ چندس، امہِ پتہٕ تُج اَسہِ یہِ باغٕچ کتھ، سۄ تہِ مۄکلو، امہِ پتہٕ تُج بیٚیہِ کانٛہہ کتھ، سۄ تہِ مۄکلو۔ لاسٹس بہٕ درٛاوُس، ہے، مےٚ حظ ژٔج ترٛیش، مےٚ چھَنہٕ وۄنۍ ضروٗرت، رَٹ حظ واپس۔ یہِ ہیٚکیٛاہ رٔٹِتھ؟ آ، یہِ گوٚو تفریق بالابدان۔ تۄہہِ آوٕ مسلہٕ سمجھ؟ تۄہہِ آو نا سمجھی؟ ہُہ پٔتۍ کِنۍ چھُ۔ ٹھیٖک۔ یہِ چھُنہ یِتھ پٲٹھۍ أسۍ وَنان نہ۔ تۄہہِ دوٚپوٕ، تۄہہِ آوٕ مسلہٕ سمجھ، تۄہہِ کوٚروٕ یی۔ گوٚو مسلہٕ یُس زَن چھُ، یہِ آو اَسہِ سمجھ۔ اَتٮ۪ن گوٚو اختلاف۔ کیٛاہ یہِ گوٚو اختلاف؟ دلیٖل ٲس نہٕ وٲژمٕژٕے؟ نہ۔ دلیٖل وٲژ، مگر امہِ دلیٖلُک دلالت کیٛاہ چھُ، اتھ پٮ۪ٹھ چھُ اختلاف۔ سۭتۍ کرو أسۍ وۄنۍ اتھ مسلس حل تہِ۔ وۄنۍ کیٛاہ چھُ درست؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ، ابن عمر رضی اللہ تعالیٰ عنہ، دپان ابن عمر یُس زن چھُ نا رضی اللہ عنہ، دپان یُتھُے یہِ کٲنٛسہِ اوس نا کانٛہہ چیٖز ہٮ۪وان، دپان یہِ اوس پتہٕ وۄتھان تہٕ نیران یُکُن، امہِ پتہٕ اوس واپس یِوان، بس اختیار مۄکلیو۔ گوٚو راوی حدیث چھُ امیُک معنی کیٛاہ سمجھاوان؟ تفریق بالابدان۔ اور یِم زن یِتھے پٲٹھۍ وٕچھِو تُہۍ، ابو ہریرہ تِہُنٛز تہِ چھِ یِہوٚے عمل، تِم تہِ چھِ ہاوان یہِ ہسا تفریق بالابدان، یعنی بدنہٕ سۭتۍ۔ اور یِتھے پٲٹھۍ ابن حجر عسقلانی چھُ لیکھان، لا يعرف لها مخالف من الصحابة، صحابہ منٛز چھُنہٕ کٕہٕنۍ تہِ اختلاف کران، امہِ نِش چھُ کیٛاہ مراد؟ تفریق بالابدان، بدنہٕ سۭتۍ پانہٕ ؤنۍ جُدا۔ اور یِتھے پٲٹھۍ چھُ ابن حجر یا باقٕے ونان کہِ ساروی کھۄتہٕ گۄڈٕنیتھ چھُ اختلاف کوٚرمُت اتھ مدیٖنس منٛز ربیعہ راویہ اور یِتھے پٲٹھۍ کوفس منٛز ابراہیم نخعی۔ گوٚو اختلاف کر گوٚو اتھ منٛز؟ صحابہن ہٕنٛدِس طبقس منٛز کِنہٕ امہِ پتہٕ؟ ہاں؟ ییٚلہِ أکِس حدیثس صحابہ معنی متعین کوٚر، امہِ پتہٕ کتھ معنی چھِ أسۍ ترجیح دِنۍ؟ أتھۍ معناہس۔ سمجھ چھا یِوان؟ گوٚو سانہِ ییٚمہِ عنوانُک یُس زن چھُ، سُہ گوٚو انشاءاللہ الرحمن ییٚتٮ۪ن دوٚیِم سبب تہِ کلیئر۔ گوٚو دوٚیِم سبب کیٛاہ ہیٚکہِ ٲسِتھ؟ کُنہِ ساتہٕ ہیٚکہِ اختلاف گٔژھِتھ کہِ یُس زن یہِ حدیث چھُ، امیُک کیٛاہ فہم چھُ۔ ترٛیٚیِم سبب، ترٛیٚیِم سبب کیٛاہ چھُ؟ بعض اوقات چھُ کانٛہہ حدیث پانہٕ ؤنۍ معارض آسان۔ یعنی اتھ مسلس منٛز چھُنہٕ اکوے حدیث آسان، اتھ مسلس منٛز چھِ اکہِ کھۄتہٕ زیادٕ احادیث آسان۔ اور بظٲہِر چھِ پانہٕ ؤنۍ کیٛاہ آسان؟ ٹکراوان۔ حالانکہ بظٲہِر تِم چھِنہٕ حقیٖقتاً ٹکراوان آسان۔ کیٛازِ پیغمبر صٲب فرموو، اگر یہِ شریعت بدل کٲنٛسہِ ہٕنٛدِ طرفہٕ آسہِ ہا، تیٚلہِ کیٛاہ آسہِ اتھ منٛز؟ لوجدوا فیہ اختلافا کثیرا، اتھ منٛز آسہِ تیٚلہِ واریاہ اختلاف۔ اور اسہِ ووٚن گۄڈے، مےٚ کیٛازِ کوٚر سُہ گۄڈے بیان؟ کانٛہہ دَپہِ، نہ حظ، یہِ چھُ مُراد قرآنِ مجیٖد، اگر یہِ بدل کٲنٛسہِ طرفہٕ، تیٚلہِ آسہِ اختلاف۔ أسۍ کیٛاہ دَپوس؟ قرآنٕے ہوت نہٕ کینٛہہ، یہِ چھُ قرآن تہِ تہٕ حدیث تہِ۔ کیٛازِ؟ امام ابن تیمیہ رحمہ اللہ چھُ بیان کران، شاید چھِ تِمے نقل کران کہِ اہل سنتُک چھُ اجماع یتھ پٮ۪ٹھ کہِ جبریٖل اوس احادیث تہِ تِتھے پٲٹھۍ نٲزِل ہٮ۪تھ یِوان، یِتھ پٲٹھۍ زن ہٮ۪تھ اوس کیٛاہ یِوان؟ قرآنِ مجیٖد۔ کیٛازِ وحی ہٕنٛدۍ چھِ واریاہ اکھ صوٗرتن۔ یہِ ہیٚکیٛاہ پاسِبل گٔژھِتھ وحی ہٕنٛز اکھ صوٗرت آسہِ ٹکران بیٚیِس صوٗرتس؟ تیٚلہِ کیٛاہ ہیٚکہِ گٔژھِتھ؟ یہِ ہیٚکہِ کُنہِ ساتہٕ مےٚ بٲسِتھ چھُ ٹکران، حقیٖقتاً آسہِ نہٕ یہِ ٹکران۔ یعنی کُنہِ موضوعس پٮ۪ٹھ اَکہِ کھۄتہٕ زیادٕ احادیث۔ مثال، حدیث مبارک اکھ چھُ، "من مس ذکرہ فلیتوضأ"، ییٚمۍ ہسا پننِس شرمگاہس مس کوٚر، پھش دیُت، تٔمِس ہسا پھُٹ وضوٗ۔ اور بیٛاکھ حدیث چھُ، یُس طلق بن علی یس کوٚر بیان رسول اکرم صلی اللہ علیہ وسلمو، تِمو فرموو، اگر ہسا کانٛہہ پننِس شرمگاہس تھپھ کران چھُ، امہِ سۭتۍ چھُ وضو پھُٹان۔ پیغمبر صٲب کیٛاہ فرموو؟ ہے نہ، یہِ چھُ اکھ عضو اکھ، یِتھ پٲٹھۍ اتھٕ، یِتھ پٲٹھۍ کلہٕ، یِتھ پٲٹھۍ جسم، تِتھ پٲٹھۍ چھُ شرمگاہ۔ یعنی مراد کیٛاہ چھُ؟ ییٚلہِ نہٕ باقین سۭتۍ مس کرنس وضو پھُٹہِ، امہِ سۭتۍ تہِ پھُٹہِ نہٕ وضو۔ گوٚو زٕ حدیث آے۔ گوٚو نا یہِ پانہٕ ؤنۍ گوٚو نا تعارض؟ امہِ پتہٕ چھُ علماہن اتھ منٛز جمع کرنس اختلاف ہٮ۪کان گٔژھِتھ۔ سمجھ آوا؟ کٔژِم گوٚو؟ ترٛیٚیِم۔ گۄڈٕ سمجھِو تُہۍ، پتہٕ کرو أسۍ تھوڑا بہت یہِ مُشارہ۔ گوٚو گۄڈٕنیُک سبب کیٛاہ چھُ؟ دلیل آسہِ نہٕ وٲژمٕژ کینٛہہ۔ دوٚیِم سبب کیٛاہ چھُ؟ دلیل وٲژ، مگر فہم کیٛاہ چھُ؟ اتھ دلالتس پٮ۪ٹھ چھُ اختلاف گژھان۔ ترٛیٚیِم کیٛاہ چھُ؟ دلیل وٲژ، مگر یِم چھِ پانہٕ ؤنۍ تھوڑا بہت معارض۔ مگر یِم چھا حقیٖقتاً کِنہٕ اَسہِ چھُ باسان؟ اَسہِ چھُ باسان معارض یِمن منٛز، یعنی تعارض پانہٕ ؤنۍ۔ مگر شریعتس منٛز چھُنہٕ تعارض۔ امہِ پتہٕ گژھِ اختلاف گژھِ کہِ بہٕ کِتھ پٲٹھۍ، اور ییٚمہِ ساتہٕ چونکہ الحمدللہ اہل الحدیثن ہُنٛد چھُ یہِ مشغل حقیٖقتاً، ییٚمہِ ساتہٕ أسۍ لبو زٕ حدیث چھِ پانہٕ ؤنۍ معارض، یعنی تعارض کر، اَسہِ کیٛاہ چھُ تَمہِ ساتہٕ کرُن؟ گۄڈٕ یہِ أسۍ وٕچھو جمع بین الحدیثین چھا گژھان کِنہٕ نہ۔ اگر یہِ گژھان چھُ، اتھ چھُ فٲیدٕ آسان۔ کیازِ امہِ ساتہٕ چھِ أسۍ دۄنوٕنی حدیثن پٮ۪ٹھ عمل۔ أسۍ دپو ہے نہ، یہِ اکھ حدیث ترٛاوو، یتھ پٮ۪ٹھ کرو عمل۔ امہِ ساتہٕ چھِ أسۍ اکھ حدیث بالکلٕے ترٛٲیِتھ ژھٕنان اور بیٛاکھ چھُ پتہٕ دپان یہِ چھُنہٕ صحیح۔ امہِ ساتہٕ چھِ سۄ وتھ اختیار کرٕنۍ یتھ پٮ۪ٹھ دۄنوٕنی، اور امہِ ساتہٕ گوٚو پتہٕ علماہن اختلاف۔ أکۍ دیُت دوٚپُن ہے، یہِ چھُ مُراد اگر شہوت سان کوٚرُن، تیٚلہِ پھٕٹہِ وضو۔ یہِ کِتھ پٲٹھۍ، یہِ کیازِ گوٚو اختلاف شہوت سان؟ کیازِ دلیل چھِ پانہٕ ؤنۍ معارض۔ بیٛاکھ دپان ہتہٕ حظ نہ، اگر أمۍ پردٕ ورٲے، یعنی ننگہٕ اتھٕ، اگر أمۍ ننگہٕ شرمگاہس کُن لوٚگ، وضو پھُٹ، اگر نہٕ تیٚلہِ پھٕٹہِ نہٕ۔ گوٚو یُس زن اختلاف چھُ، یا وٲتِو سمجھ امیُک صوٗرت کیٛاہ چھُ؟ کیٛاہ؟ پانہٕ ؤنۍ چھِ احادیث پانہٕ ؤنۍ تعارض آسان۔ بہرحال، یُس زن اتھ منٛز سون عمل چھُ، سُہ چھُ یی کہِ یُس زن اتھ منٛز چھُ اکھ حدیث اکھ، یتھ زن شیخ خادم علی قادری چھُ ونان، یہِ حظ چھُ بالکل صحیح۔ شاید چھُ ابن حبانُک حدیث، احمد یا باقین کتابن ہُنٛد۔ پیغمبر صٲبن کوٚر بیان، اگر ہسا تۄہہِ پردٕ آسہِ حائل، تیٚلہِ چھُنہٕ وضو پھٕٹان۔ اگر پردٕ آسہِ نہٕ کینٛہہ، ننگہٕ اتھٕ لوٚگ ننگہٕ شرمگاہس کُن، تیٚلہِ چھُ وضو۔ گوٚو امہِ ساتہٕ گوٚو اختلاف، گوٚوا؟ مگر اختلافٕچ صوٗرت کیٛاہ ٲس؟ صوٗرت ٲس، اتھ ٲسۍ تعارض۔ ژوٗرِم سبب، چونکہ وقت گوٚو یپٲرۍ، انشاءاللہ بہٕ کرٕ مختصرنٕے۔ ژوٗرِم سبب کیٛاہ چھُ؟ ژوٗرِم سبب چھُ، اکھ انسان چھُ تمہِ دلیٖلہِ نِش استدلال کران، یۄس دلیٖل اصلٕے ثٲبت چھنہٕ کینٛہہ۔ تُہۍ سمجھ یِوان؟ یعنی یہِ چھُ تمہِ دلیٖل پٮ۪ٹھ پنُن مسلہٕ اخذ کران، یۄس دلیٖل اصلاً کیٛاہ چھنہٕ ثٲبت۔ یتھ أسۍ ونو کیٛاہ؟ یہِ چھُنہٕ گژھان، ضعیف حدیث چھُ، موضوع حدیث چھُ، من گھڑت حدیث چھُ۔ اگر امہِ منٛز یہِ استدلال کران چھُ پننہِ کُنہِ روایتس، یہِ ہیٚکہِ سبب کُنہِ ساتہٕ اختلافُک گٔژھِتھ۔ چونکہ یِم تۄہہِ یِم اسباب بوٗزوٕ، عموٗماً چھِ یِم اسباب کر ٲسمٕتۍ؟ چونکہ یہِ دیُت یِمو پانے اورے یہِ ہسا یہِ موضوع، أسۍ ہسا بوزو یہِ۔ یِمے اسباب چھِ علماء بیان کران۔ مگر بہٕ چھُس دپان کہِ أزکِس وقتس منٛز چھیی نہٕ یِم اسباب اختلاف۔ کیازِ؟ آز چھُ یہِ نفرس ثٲبت گژھان، یہِ ہسا چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد حدیث، اور امہِ پتہٕ تہِ چھُنہٕ سُہ ایکسپٹ کرنہٕ خٲطرٕ تیار آسان۔ تُہۍ چھو باسان یِژھ مثال ہیٚکہِ ٲسِتھ؟ حالانکہ چھُس بہٕ ونان، اشرف علی تھانوی صٲبُن، یُس زن یہِ ہسا یہِ تِہُنٛد مقام چھو تۄہہِ پتہ، تِہُنٛد اکھ خط چھُ تذکرۃ الرشیدس اندر نقل کوٚرمُت۔ اکہِ دۄہ وَنے مےٚ اشرف علی تھانوی صٲبن چھُ لیوٗکھمُت تذکرۃ الخلیلس اندر، تذکرۃ الرشیدس اندر۔ أکِس مولوی صٲبس آو یُتُے، یعنی تٔمۍ بنوو، ہے، أمِس چھَنہٕ پَیی، ہُمۍ تہِ چھےٚ لیٖچھمٕژ۔ بہٕ زَن اگر نہٕ مےٚ پتہ تہِ آسہِ، یہِ چھَنہٕ میانہِ خٲطرٕ کانٛہہ، یعنی زاننٕچ ضروٗرت۔ تذکرۃ الرشیدس منٛز چھُ باضٲبطہٕ طور خط منقول گوٚمُت۔ ژےٚ اوسُے اکھ جواب دیُن، یُس زن مےٚ امہِ منٛز نۄقطہٕ کریٛاو بیان۔ کیٛاہ؟ اشرف علی تھانوی صٲب چھُ لیکھان، بعض خاص یا عام مقلدین یِم زن چھِ، خاصس منٛز کٕم یِن؟ علماء، عامس منٛز یی عوام۔ دپان تِہنٛز حالت چھِ، ییٚلہِ تِمن کنن منٛز چھُنہ پٮ۪وان قال رسول اللہ صلی اللہ علیہ وسلم، اگر نہٕ تِمن انکار قلب، یعنی استنکار قلب چھُ سپدان کینٛہہ، حدیث چھُ بالکل واضح، صراحتاً، دلالتاً، پرٛٮ۪تھ کُنہِ اعتبار آسان، دپان تمہِ پتہٕ چھُ تتھ حدیثس سۄ تاویل کران، اور یہِ تاویل کرٕنۍ چھُ یہِ پننِس مذہبس، نصرت مذہبس خٲطرٕ واجب سمجھان۔ یہِ اوس ائمہ دینن نزدیٖک۔ یہِ اوسا امام ابو حنیفہ صاحبنس نزدیٖک؟ امام ابو حنیفہ رحمہ اللہ سُنٛد چھُ دو ٹوک الفاظن منٛز، "اذا صح الحدیث فهو مذهبی۔" وۄنۍ بنایہِ پگاہ کانٛہہ ویٖڈیو ہتہٕ حض مےٚ دِیہِ ابو حنیفہ ہس نِش صحیح سند سان، اسہِ چھُنہٕ تیٚلہِ کِہیٖنۍ تتہِ نیران صحیح سند سان۔ یہِ چھُ لیوٗکھمُت دیوبندی مصنفینو تہِ، یہِ چھُ لیوٗکھمُت بریلوی مصنفینو تہِ، شرح مسلم یُس زن مےٚ صفحہ نمبر وُنۍ ووٚن، تٔتھۍ صفحس پٮ۪ٹھ چھُ شاید لیکھِتھ، ابو حنیفہ صٲب کیٛاہ اوس فرماوان؟ "اذا صح الحدیث فهو مذهبی۔" ییٚمہِ ساتہٕ تۄہہِ حدیث صحیح گژھِ، سُہ کیٛاہ چھُ میون؟ سُہ چھُ میون مذہب۔ یِتھے پٲٹھۍ چھُ قطرات العطر اکھ کتاب اکھ، شاید چھُ انوار اکاڑوی صٲب تتھ منٛز لیکھان، محمود عالم صفدر اکاڑوی صٲب، سُہ تہِ چھُ لیکھان ابو حنیفہ صٲبُن اوس یِہوٚے فرمان کیٛاہ؟ "اذا صح الحدیث فهو مذهبی۔" مگر أزکِس کیٛاہ چھُ؟ یُتھُے سُہ پننِس موقفس خلاف چھُ قال رسول اللہ بوزان، یہِ چھُ دپان، "بہٕ کرٕ ہا انکار۔" او، کیٛازِ کرکھ انکار؟ یہِ حدیث مبارک پیغمبر صٲبُن چھُ۔ اگر نہٕ انکار سپدٮ۪س، تیٚلہِ کیٛاہ چھُ کران؟ تیٚلہِ چھُ دپان کہِ بہٕ کرٕ اتھ تاویل۔ سۄ تاویل خبر کۭژاہ دوٗر تہِ کیٛازِ آسہِ نہٕ، سُہ چھُ سمجھان سُہ پننِس مذہبس خٲطرٕ چھُنہٕ ضروٗری أمِس پٮ۪ٹھ کیٛاہ اتھ حدیثس تاویل کرٕنۍ۔ اور اتھ چھِ مےٚ واریاہ مثالہٕ دِژمٕژ تہِ۔ پتہٕ کٕم کٕم تاویل چھِ احادیثن یِوان کرنہٕ۔ 1400 ؤری چھِ بعض اوقاتن اکھ عٲلم خرٕچ کران، بہٕ دِمہٕ أکِس حدیثس جواب، تاکہِ حنفی مذہبس یا پننِس مذہبس پٮ۪ٹھ گوٚژھ نہٕ مخالفت گژھٕنۍ۔ یہِ اوسا ائمہ دیٖنا؟ یہِ اوسا ابو حنیفہ رحمہ اللہ؟ امام ابو حنیفہ رحمہ اللہ چھُ أکِس ساتہٕ أکِس مجلس منٛز آسان، أمِس چھُ یِوان سوال کرنہٕ، اگر حض ژوٗر اَتھٕ ژَٹہِ، أمِس چھا حض اَتھٕ ژَٹُن؟ دوٚپُن، آ، بِلکُل، أمِس چھُ اَتھٕ ژَٹُن۔ نہ حض، اگر حض یہِ پھل تہِ ژوٗرِ نِیہِ، فروٹس اگر یہِ تِمن ہُنٛد ژوٗر کرِ، تتھ پٮ۪ٹھ تہِ ژَٹہوس اَتھٕ؟ نہ سا، آ، بِلکُل، تتھ پٮ۪ٹھ تہِ چھُ أمِس اَتھٕ ژَٹُن۔ مجلس منٛز چھُ شاید اسحاق ابن راہویہ چھُ شاید، کتاب السنہس منٛز چھُ صحیح سند سان، اور باقین کتابن اندر تہِ چھُ۔ دوٚپنس امام، دوٚپنس، ہے، یہِ مٹاو، یہِ چھِ عالمہٕ سٕنٛز غلطی۔ اَمہِ ہِکۍ الفاظ چھِ، یہِ مٹاو، یہِ مٹاو، یہِ چھُنہٕ صحیح۔ ابو حنیفہ صٲبُن دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپنس، مےٚ چھُ بوٗزمُت پیغمبر صٲبو فرموو، اگر کانٛہہ پھل چھُ ژوٗرِ نِوان، تٔمِس چھُنہٕ اَتھٕ ژَٹُن۔ ہاں، بدل کانٛہہ سزا آسٮ۪س، حکوٗمت کیٛاہ دِیَس، مگر اَتھٕ چھُنہٕ أمِس پٮ۪ٹھ ژَٹُن۔ دوٚپنس، چھا فرمومُت پیغمبر صٲبُن؟ آ۔ دوٚپنس، یہِ مٹاو، یہِ مٹاو، یی لیکھ، أمِس یی نہٕ اَتھٕ ژَٹنہٕ۔ گوٚو امام ابو حنیفہن یُتھُے حدیث بوٗز، تیُتھُے کوٚرُن تَتھ پٮ۪ٹھ۔ کِنہٕ تٔمۍ دوٚپ، نہ، مےٚ دیُت فتویٰ، بہٕ کرٕ نہٕ اَتھ مخالفت، ہرگز نہٕ کینٛہہ۔ یہِ اوس ائمہ دیٖنن ہُنٛد موقف۔ مگر آز کیٛاہ چھُ، ییٚلہِ انسانس پننِس مذہبس مُخٲلف کانٛہہ فتویٰ، کانٛہہ حدیث یِوان چھُ، یہِ چھُنہٕ پتہٕ اتھ حدیثس ایکسپٹ کران۔ مثال، مےٚ چھِ واریاہ مثال یِتھٮ۪ن انِمٕژ۔ بہٕ دِمہٕ تۄہہِ اکھ مثال، اکوے مثال دِمہٕ۔ مثال کیٛاہ چھِ؟ حدیث چھُ بالکل واضح۔ حدیث چھُ بالکل۔ ییٚمہِ ساتہٕ حدیث واضح گوٚو أکِس نفرس، أسۍ ونو کہِ حنفیس، الحمدللہ، أسۍ چھِ پننِس پانس کیٛاہ سمجھان؟ أسۍ چھِ حنفی۔ کیٛازِ توٚتام چھُنہٕ اَسہِ منٛز کانٛہہ دارالعلوم منٛز فارغ گژھان، یوٚتام نہٕ سُہ حنفی عالمہٕ سٕنٛز معتبر کتاب شرح عقیدہ طحاویہ، عقیدہ طحاویہ سُنٛد شرح پٔرِتھ، تتھ پٮ۪ٹھ ایمان اَنہِ تہٕ تتھ چھُ سُہ سلفی یِوان ماننہٕ۔ اور چھُ وقت چھےٚ بٔلۍ کم، مےٚ چھِ ییٚتٮ۪ن واریاہ چیٖز أنۍ مٕتۍ، انشاءاللہ کُنہِ ساتہٕ کرو بیٚیہِ ساتہٕ بیان۔ آز کیٛاہ چھُ گژھان، یُتھُے حدیث مبارک واضح چھُ گژھان، یُس مےٚ تۄہہِ وۄنۍ حدیث ووٚن نا، أکِس گراکس کر تام چھُ وۄنۍ اختیار سودا پھٕٹراونُک؟ ییٚمہِ ساتہٕ سُہ کیٛاہ گژھِ؟ مجلس منٛز یوٚتام چھُ، توٚتام ہیٚکہِ پھٕٹرٲیِتھ۔ اگر سُہ مجلس ختم گٔے، یہِ گوٚو تفریق بالابدان، وۄنۍ ہیٚکہِ نہٕ۔ محمود حسن دیوبندی صٲب چھُ اکھ عالم، تٔمۍ چھِ کِتاب لیٖچھمٕژ، حالانکہ یہِ چھِ تقریر ترمذی، نظام الدین کیرانوی صٲبن لیوٗکھمُت، سُہ چھُ معتبر عالمن، تٔمۍ چھُ تتھ منٛز لیوٗکھمُت کہِ محمود حسن دیوبندی صٲب چھُ دپان، یُس یہِ آمُت چھُ البیعان بالخیار ما لم یتفرقا، کہِ یِمن چھُ اختیار توٚتام یوٚتام یِم ژلن، دپان امہِ منٛز چھُ امام شافعی رحمہ اللہ، تِم کیٛاہ چھِ ونان؟ تفریق بالابدان۔ یِم زن گۄڈٕ ییٚتٮ۪ن موٗجوٗد تِم سمجھِ واریاہ مس۔ دپان الحق والانصاف۔ دپان حق تہٕ انصاف چھُ یی، ان ترجیح للشافعی فی هذه المسألة۔ یتھ مسلس منٛز چھِ ترجیح تٔمِس امام شافعیس۔ کتھ مسلس منٛز؟ کتھ مسلس منٛز؟ اگر یہِ اکھ مسلہٕ تُہۍ سمجھِو، ممکن یہِ چھُ انشاءاللہ الرحمن مسلہٕ کلیئر۔ کتھ مسلس منٛز چھِ امام شافعیس ترجیح؟ کہِ گراکس چھُ توٚتام آسان اختیار یوٚتام مجلس ختم۔ دپان حق تہٕ انصاف چھُ یی۔ دپان شاہ ولی اللہ محدث دہلوی یُس زن چھُ، سُہ تہِ پھیوٗر اُکنُے۔ کوٚکُن؟ امام شافعیس کُن، من جهة احادیث والنصوص، دپان احادیث چھِ تٔمۍ سٕنٛدِ طرفہٕ، نص چھِ تٔمۍ سٕنٛدِ طرفہٕ۔ کٔمۍ سٕنٛدِ طرفہٕ؟ امام شافعی سٕنٛدِ طرفہٕ۔ أسۍ ونو یُتُے یوت نہٕ کینٛہہ، ابو ہریرہ سُنٛد عمل، یعنی تمام صحابہ چھُ کُکُن؟ امام شافعی سُنٛد۔ وۄنۍ ییٚلہِ اقرار کرِ مقلد، امہِ پتہٕ کیٛاہ چھُ أمِس ونُن؟ امہِ پتہٕ کیٛاہ چھُ دپُن؟ لہذا بہٕ تہِ چھُس سکوٗن۔ دپان، نا، ولكن تقليد إمامنا واجب۔ الحق والإنصاف أن الترجيح للشافعي في هذه المسألة، ولكن يجب علينا تقليد إمامنا۔ مگر اسہِ پٮ۪ٹھ چھِ تمہِ پتہٕ تہِ تقلید پننِس امامس سٕنٛز، أسۍ ہٮ۪کو نہٕ اُکُن پھیٖرِتھ۔ یِہوٚے چھُ سُہ اختلاف، یتھ اختلافس خٲطرٕ اہل الحدیثن عمل بالحدیثٕچ دعوت چھِ دِژمٕژ۔ کیٛاہ؟ ییٚلہِ تۄہہِ پتہ لٔج کہِ یہِ ہسا چھُ اختلاف، اتھ ہسا چھُ راجح موقف ہوے، امہِ پتہٕ پھیٖرِو تُہۍ تہِ، یہِ مہٕ دٔپِو أسۍ چھِ تقلید فلٲنۍ سٕنٛز، تٔمۍ امامن چھُ نصیحت کٔرمٕژ کیٛاہ؟ اذا صح الحدیث فهو مذهبي۔ سمجھ چھا یِوان؟ لہذا آز چھُ، ترٛٲیتو یہِ دٔلیٖل۔ اکھ مثال دِمو أسۍ، کرٕ بہٕ اختتام۔ اگر زن کُنہِ مسلس پٮ۪ٹھ وُنیُک تام دٔلیٖلٕے آسہِ لٔب نہٕ، تتھ کیٛاہ چھُ کرُن؟ سُہ چھُ مانُن کِنہٕ ترٛاوُن؟ أزیُک تام چھُ کانٛہہ مسلہٕ أسۍ اپناوان، وۄنۍ دٔلیٖل چھَنہٕ کٕہٕنۍ، تتھ کیٛاہ ونو؟ ہے، تُہۍ چھِو کھوژان؟ سُہ چھُنہ ترٛاوُن؟ مثال کے طور پر وٕچھِو، کوتاہ چھُ أکِس انسانس یہِ سمجھان کہِ مےٚ ہسا چھِ پننِس مذہبس پیروی کرٕنۍ ضروٗری۔ تُہۍ وٕچھِو عموٗماً یِم تہِ زن کِتابہٕ لٔبِو، یعنی نمازِ ہٕنٛدۍ مسائلن پٮ۪ٹھ، تتہِ وٕچھِو تُہۍ نمازِ برونٛٹھ عشاء سے پہلے چار رکعت سُنت۔ یہِ چھُوا بوٗزمُت؟ تمام فقہ چٮ۪ن کِتابن منٛز چھُ عشاء سے پہلے چار رکعت سُنت۔ ییٚلہِ دپان دٔلیٖل کتہِ سا چھِ اتھ؟ دپان اتھ چھنہٕ کٕہٕنۍ دٔلیٖل۔ کٕہٕنۍ دٔلیٖل چھِ۔ معارف السننس اندر چھُ مولانا یوسف بنوری صٲب لیکھان، دپان انور شاہ کشمیری صٲبو کوٚر اکہِ ساتہٕ یہِ عزم کہِ بہٕ ہسا لیکھٕ خط۔ تِمو لیوٗکھ خط نعمانیہ کتب خانہ، یُس زن حیدرآباد دکنس اندر چھُ، تتیُک چھُ مدیر ابو الوفا الافغانی صاحب۔ مےٚ لیٚچھ تٔمِس چِٹھۍ، مےٚ دوٚپُس، ہے، ژےٚ نِش آیہِ کِتاب الاختیار، یۄس زن قاسم قتلوبغا صٲبن چھِ لیٚچھمٕژ، ژٕ وٕچھ أمۍ کیٛاہ دٔلیٖل چھِ اتھ تلہٕ کَن نقل کٔرمٕژ، عشاء سے پہلے چار رکعت سُنت۔ اسہِ چھنہٕ أزیُک تام دٔلیٖل اتھ لبنہٕ یِوان، چونکہ تِمن ٲس مخطوطن پٮ۪ٹھ نظر، تِمن ٲس کِتاب، ممکن تِمو ما آسہِ کانٛہہ دٔلیٖلہ نقل کٔرمٕژ۔ دپان تِمو یُتھُے وٕچھ تہٕ دوٚپُس، ہے نہ، ییٚتہِ چھےٚ کِتابہٕ موٗجوٗد، مگر اتہِ نس چھِ یہِ ہن خٲلی، اتھ چھنہٕ دٔلیٖل لیکھِتھ۔ ییٚمہِ ساتہٕ نہٕ دٔلیٖل چھے، لوٚبکھٕے نہٕ أزیُک تام، وۄنۍ سا کیٛاہ پزِ کرُن؟ وٕچھِو کیٛاہ چھُ جواب یِوان۔ دپان، ربما يكون له حجة۔ دپان، ممکن چھُ تتھ آسہِ دٔلیٖل، تتھ آسہِ دٔلیٖل۔ في كتب أئمتنا المخطوطة، یِم زن سانیو ائمو چھِ برونٛٹھ مخطوط، یعنی قلمی نسخہٕ لیکھمٕتۍ، تِمن منٛز آسہِ دٔلیٖل، یا آسہِ تِمن کِتابن منٛز امِچ دٔلیٖل یِم زن ضایع گٔے۔ بعض اوقاتن گوٚو جنگ، بعض اوقاتن آو سہلاب، بعض اوقاتن گوٚو کینٛہہ حٲدثہٕ، تِم کِتابہٕ گٔے ضایع۔ ممکن تِمن منٛز آسہِ دٔلیٖل۔ عشاء برونٛٹھ ژور رکعت کتھ پٮ۪ٹھ؟ مےٚ باسان تۄہہِ آو نہٕ سمجھ کینٛہہ۔ نعوذ باللہ ثم نعوذ باللہ۔ کیٛاہ شریعت اسلامیہ گژھِ ضایع یِتھ پٲٹھۍ؟ عشاء برونٛٹھ آسہِ ژور رکعت سُنتن اور اسہِ آسہِ نہٕ دٔلیٖل اتھ پٮ۪ٹھ کِہیٖنۍ، پتہٕ پیٚیہِ ونُن اَسہِ کہِ اسہِ گٔے تِم ضایع فلٲنۍ ساتہٕ سہلاب زدِ، باقٕے زدِ۔ حالانکہ چھُ بالکل کیٛاہ؟ أکِس انسان سُنٛد، یہِ چھِ مروجہ تقلید۔ بہرحال اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن اَسہِ صحیح معنس اندر کتاب و سنتس پیروی کرنُک توفیق۔ خلاصہٕ کیٛاہ چھُ ییٚمہِ اجتماعُک؟ یُس زن عنوان اوس، کما حقہ ہیوٚک اتھ تھوڑا بہت انصاف کٔرِتھ، بحیثیت اکھ طالب علم، سُہ چھُ یہِ کہِ یِم زن علماہن ہُنٛد اختلاف اسباب ٲسۍ، مگر بہٕ چھُس ونان پننِس اصطلاحس منٛز، یِم ٲسۍ پرٛانٮ۪ن علماہن یِم اختلاف۔ آز نہٕ۔ تِمن کیٛاہ اختلاف؟ گۄڈنیُک سبب کیٛاہ اوس؟ تِمن تہِ ٲس نہٕ بعض اوقاتن دٔلیٖل وٲژمٕژ آسان۔ دوٚیِم سبب کیٛاہ چھُ؟ وٲژ دٔلیٖل، مگر دلالت، یہِ کتھ پٮ۪ٹھ چھُ دلالت کران، اتھ پٮ۪ٹھ گوٚو اختلاف۔ ترٛیٚیِم کیٛاہ چھُ؟ تِمن نِش آیہِ مختلف احادیث، تعارض گوٚو پانہٕ ؤنۍ، امہِ پتہٕ جمع و تطبیق کرنس منٛز چھُ کیٛاہ گژھان؟ اختلاف۔ اور ژوٗرِم کیٛاہ چھُ؟ بعض اوقاتن چھِ سۄ دٔلیٖل آمٕژ بناونہٕ، یۄس اصلاً دٔلیٖل آسہِ ہے، یعنی بنان کینٛہہ۔ بہرحال اللہ تعالیٰ ہس ونو، اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن زیادٕ وننہٕ کھۄتہٕ عمل کرنُک توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ یہِ اوس اکھ، مطلب، میانہِ اعتبار اکھ سُہ موضوع، اتھ منٛز ہیٚکہِ کٲنٛسہِ اشکال تہِ گٔژھِتھ، سُہ ہیٚکہِ انشاءاللہ نماز پٔرِتھ اَسہِ پرٛژھِتھ۔ یہِ زن اَسہِ پتہ آسہِ کتابہٕ سُنتہٕ مُتعلق، سُہ دِمو جواب، یُس نہٕ، سُہ کرو علماہن نِش دریافت، کتابن دِمو نظر اور تٔمِس دِمو جواب۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔